اتھ مقامس سُہ اوسُکھ قرآنو، کوٚت واتنووُکھ قرآنو۔ وولُکھ غلافن اندر قرآنو، کٔمٮ۪ن ہتہِ کھیووُکھ قرآنو۔ قدر نا اسہِ چٲنِس زٲنی، سماجس گٔمٕژ ویرٲنی۔ غور و تدبر ورٲیی، روٲنی بنووُکھ قرآنو۔ ترکِ قرآن چھُ سانہِ ذلت و پستی ہُنٛد بوٚڑ وجہ۔ گوٚو اکھ۔ نمبر 2، ایمان نِش محرومی۔ اسہِ چھُ پننہِ جایہِ باسان أسۍ چھِ ایمان وٲلۍ۔ اسہِ چھُ پننہِ جایہِ باسان أسۍ چھِ گوٲہی دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ أسۍ چھِ پننہِ جایہِ خوش فہمی اندر، أسۍ چھِ کلمہ گو مسلمان، أسۍ چھِ کلمہٕ پرن وٲلۍ، أسۍ چھِ وِردِ زبان تھٲوِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پننہِ جایہِ اتھ خوش فہمی منٛز، ہے، أسۍ ہے چھِ مومن، أسۍ ہے چھِ مسلمان، أسۍ ہے چھِ ایمان وٲلۍ، یی چھِ حض ونان؟ مگر اصل چھِ ایمان نِشی أسۍ محروم۔ وٕچھِو، کیازِ چھِ ایمان نِش محروم؟ تِکیازِ رۄب چھُ کران قرآنِ مجیدس منٛز وعدٕ، میانیو بندو، اگر تُہۍ ایمان وٲلۍ ٲسِو، تُہی روٗزِو غٲلب، تۄہے دیٖوٕ کامیٲبی رۄبِ کائنات۔ شرط چھُ، ییٚلہِ تُہۍ کیٛاہ ٲسِو؟ ایمان وٲلۍ۔ تۄہہِ پٮ۪ٹھ یی نہٕ غٲلب کٕہٕنۍ، تُہی روٗزِو غٲلب۔ مگر ییٚلہِ تُہۍ مومن، أسۍ چھا غٲلب وٕنکیٚس؟ 55 مسلمان ممٲلِک آسنہٕ باوجوٗد مسلمان وٕنکیٚس ذلت زندگی بسر کران، عرب و عجم مسلمان وٕنکیٚس پسپٲیی اندر پنٕنۍ لمحات بسر کران۔ وجہ کیٛاہ چھُ؟ ایمان نِش محرومی۔ سانٮ۪ن دِلن منٛز چھُنہٕ ایمانٕچ سۄ لیول، سۄ لیول چھَنہٕ ایمانٕچ کینٛہہ، یۄس لیول آسٕنۍ، یۄس کٕمن ٲس؟ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہیں جماعت کے آستینوں میں، اگرچہ بت ہیں جماعت کے آستینوں میں، مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ یہ دور اپنے براہیم کی تلاش میں ہے، یہ دور اپنے براہیم کی تلاش میں ہے، صنم کدہ ہے جہاں لا الہ الا اللہ۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن طویل مدت گزرنہٕ پتہٕ یہِ موقعہٕ کوٚر فراہم، یتھ بستی اندر کٔرۍ اللہ تعالیٰ ہن جمع۔ یہِ جمع گژھُن کٔرِن رۄب پننہِ دربارٕ قبوٗل۔ اور یتھ جمع گژھنس اندر کٔرِن اللہ تعالیٰ اسہِ اخلاص عطا، اور اللہ تعالیٰ کٔرِن اتھ پٮ۪ٹھ اسہِ اجر عظیم عطا۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ پھِرِ پرو سٲری درود۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما۔ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ درودو پتہٕ، سلامو پتہٕ، اللہ تعالیٰ سٕنٛز رحمت ٲسِن حضرات صحابہ رضوان اللہ علیہم اجمعین، مہاجرین و انصار و اہل بیتن، رب سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، بزرگان دینن، اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ حمد و ثنا تہٕ درود و سلام بعد، مسلمانن ہٕنٛز موجودٕ صورتحال چھِ بے حد افسوسناک تہٕ ناقابل تحریر۔ سون ماضی اوس تابناک تہٕ روشن۔ 22 لچھن مربع کلومیٹرن پٮ۪ٹھ ٲسۍ مسلمان حکومت کران۔ دُنیہٕکۍ ترٛےٚ بٔڑۍ براعظم ٲسۍ مسلمانن ہٕنٛدِ زیرِ اقتدار، یتھ اندر ایشیا تہِ یِوان، افریقہ تہِ یِوان، یورپ تہِ یِوان۔ یِم ترٛٮ۪شوَے براعظم ٲسۍ مسلمانن ہٕنٛدِس اقتدارس اندر۔ لیکن ییٚلہِ أسۍ پننِس حالس کُن چھِ نظر تراوان، أسۍ چھِ ذلت و پستی اندر۔ اور یہِ ذلت و پستی چھنہٕ وٕنکیٚس رُکنُک ناو ہٮ۪وان کینٛہہ۔ امہِ ذلت و پستی ہٕنٛدۍ چھِ کینٛہہ اسباب۔ اگر سون ماضی یوٗت تابناک اوس، سون حال کیازِ چھُ یوٗت زیادٕ پستی منٛز؟ اتھ چھِ کینٛہہ اسباب۔ یِمے اسباب کرٕ بہٕ تُہنٛدِس خدمتس اندر بیان، اور یِہوٚے چھُ مےٚ پنُن عنوان بنومُت۔ موجودٕ زمانس منٛز مسلمانن ہٕنٛدِ ذلت و پستی ہٕنٛدۍ اسباب کیٛاہ؟ أسۍ کیازِ دۄہ کھۄتہٕ دۄہ کمزور گژھان؟ اسہِ اندر کیازِ دۄہ کھۄتہٕ دۄہ اخلٲقی گراوٹ یِوان؟ اسہِ اندر کیازِ دۄہ کھۄتہٕ دۄہ عقیدی بگاڑ یِوان؟ اسہِ اندر کیازِ دۄہ کھۄتہٕ دۄہ عملی بگاڑ یِوان؟ اتھ کیٛاہ وجوہات چھِ پتہٕ کنہِ؟ نمبر 1، ترکِ قرآن۔ یِم تھٲیزیو یاد، نُکاتن منٛز بنوو مےٚ یہِ موضوع امہِ موٗجوٗب، یہِ گژھِ سمجھُن سہل۔ نتہٕ ہٮ۪کہٕ بہٕ تمہیٖد زیٖٹھ گٔنڈِتھ، پتہٕ ونہٕ بہٕ پنٕنۍ کتھ۔ مگر ییٚلہِ أسۍ نۄقطن منٛز چھِ کتھ ونان، یہِ چھِ سمجھ یِوان۔ تۄہہِ منٛز چھِ پٔرمٕتۍ لیکھمٕتۍ کینٛہہ، کینٛہہ چھِ بُزرگ، کینٛہہ چھِ بچہِ، یہِ گژھِ سمجھُن سہل۔ سانہِ ذلت و پستی ہٕنٛدیو اسبابو منٛز گۄڈٕنیُک سبب ترکِ قرآن، یعنی اللہ تعالیٰ سُنٛد قرآن، رۄب سٕنٛز کِتاب چھِ اَسہِ ترک کٔرمٕژ۔ اَسہِ چھُ معلوٗم قرآن چھُ نوٗرِ ہدایت، بیٚیہِ سانہِ کامیٲبی تہٕ کامرٲنی ہُنٛد سرچشمہٕ۔ اگر أسۍ یہِ قرآن ترک کرہون، یہِ قرآن ترک کرُن بنہِ سانہِ ذلت و ناکٲمی ہُنٛد سبب۔ رب العالمین چھُ قرآن مقدس کِس سورہ فرقانس منٛز فرماوان، ییٚلہِ قیامت بپا سپدِ، محمد رسول اللہ صلی اللہ علیہ وسلم کرن امتس متعلق شکایت۔ ییٚمہِ ساتہٕ تُہۍ تہٕ بہٕ یِمو اتھ شکایتس اندر، نبی رحمت صلی اللہ علیہ وسلم کرن ربس عرض، وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ رب فرماوان، ییٚلہِ رسول ونہِ صلی اللہ علیہ، ییٚلہِ میون پیغمبر ونہِ، وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ ییٚلہِ میون رسول ونہِ، اے میانہِ رب، أمۍ میٲنۍ امتن اوسُے قرآن مجید ترٛوومُت پسہِ پُش، أمۍ میٲنۍ امتن اوسُے قرآن مجید کوٚرمُت ترک۔ یہِ شکایت کرِ ییٚمہِ امتُک سردار، ییٚمہِ امتُک غمخوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گٔژھۍ نہٕ یِمن اندر یِنۍ، یِمن متعلق شکایت کرِ رسول کریم صلی اللہ علیہ وسلم۔ ربا، یِمو اوس قرآن کوٚرمُت ترک۔ أسۍ چھِ پننہِ جایہِ دپان، ہے، اسہِ کتہِ کوٚر قرآن ترک؟ اسہِ منٛز کٔمۍ کوٚر قرآن ترک؟ سانٮ۪ن گرن منٛز قرآن موجود، أسۍ چھِ منٛزٕ منٛزٕ تمِچ تلاوت تہِ کران، أسۍ چھِ منٛزٕ منٛزٕ تمِچ تلاوت تہِ بوزان۔ اسہِ کتہِ چھُ قرآن ترک کوٚرمُت؟ امام ابن القیم فرماوان، پٔرِو سٲری رحمت اللہ علیہ۔ دپان، قرآن ترک کرنس چھِ کینٛہہ اقسام۔ تُہۍ وٕچھزیو، تُہۍ ما چھِو کُنہِ منٛز یِوان؟ امام ابن القیم رحمہ اللہ فرماوان، دپان، قرآن ترک کرنس چھِ کینٛہہ اقسام۔ نمبر 1، قرآن بوزُن۔ أسۍ چھا قرآن بوزان؟ کۄکرناگ کیو مسلمانو، بُس کیو مسلمانو، جواب دِیِو، أسۍ چھا قرآن بوزان؟ چھِنا بوزان؟ قرآن چھِ أسۍ بوزان۔ امام ابن القیم فرماوان، قرآن ترک کرنس چھِ کینٛہہ اقسام۔ نمبر 1، قرآن بوزُن، بوٗزِتھ قرآن ترک کرُن۔ أسۍ چھِ قرآن بوزان، مگر بوٗزِتھ قرآن کیٛاہ کران؟ أسۍ چھِ قرآن کران ترک۔ قرآن چھِ أسۍ بوزان، مسجدن منٛز تہِ قرآن بوزان، درسگاہن منٛز تہِ قرآن بوزان، گرن منٛز تہِ قرآن بوزان، أنٛدرٕ تہِ نٮ۪برٕ تہِ قرآن بوزان۔ مگر قرآن بوٗزِتھ چھِ أسۍ قرآن کیٛاہ کران؟ أسۍ چھِ قرآن کران ترک۔ قرآن بوٗزِتھ قرآن ترک کرُن، اتھ پٮ۪ٹھ نہٕ ایمان انُن، شک تھاوُن دِلس منٛز، یہِ چھا تہِ رۄبہٕ سٕنٛز کِتاب کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ کرٕ گُزٲرِش، برونٛہہ برونٛہہ پٔکِو۔ یہِ چھا تہِ رۄبہٕ سُنٛد کلام کِنہٕ کِہیٖنۍ نہٕ؟ شک تھاوُن، تردد تھاوُن دِلس منٛز اتھ قرآنس متعلق۔ نمبر 1۔ نمبر 2، امام ابن القیم فرماوان رحمہ اللہ، دپان، قرآن ترک کرُن گوٚو امہِ کِس حلال و حرامس پٮ۪ٹھ نہٕ عمل کرنُے۔ قرآن چھُے ونان فلٲنۍ چیٖز چھُ حلال، ژٕ چھُکھ سمجھان یہِ حرام۔ قرآن چھُ دپان فلٲنۍ چیٖز چھُ حرام، ژٕ چھُکھ سمجھان حلال۔ یہِ تہِ گوٚو قرآن ترک کرُن۔ یعنی ژےٚ چھے پتہ قرآن چھُ ونان سورٕ ماز کھیوٚن چھُ حرام، قرآن چھُ ونان مُردار چھُ حرام، قرآن چھُ ونان غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ یہِ ذبح یی کرنہٕ تہِ چھُ کیٛاہ؟ حرام۔ امہِ باوجوٗد چھُکھ ژٕ دپان قرآن چھُ ونان، مگر بہٕ چھُس نہٕ مانان، بہٕ مانہٕ نہٕ کینٛہہ۔ یہِ تہِ گوٚو قرآن ترک کرُن۔ قرآن ترک کرُن گوٚو، قرآن چھُ دپان رشوت چھِ حرام، سوٗد چھُ حرام، زنا چھُ حرام، شراب چھُ حرام۔ قرآن چھُ ونان۔ یہِ زاننہٕ باوجوٗد قرآن چھُ ونان یہِ چھُ حرام، أسۍ چھِ تیٚلہِ تہِ رشوت تہِ کھٮ۪وان، سوٗد تہِ کھٮ۪وان، شراب تہِ چٮ۪وان، اللہ بچٲیِن بدکٲری تہِ کران۔ قرآن چھُ ونان یہِ چھُ حرام۔ وۄنۍ کتہِ گوٚو یہِ قرآن مانُن؟ یہِ گوٚو قرآن ترک کرُن۔ رِشوت چھِ آبٕکۍ پٲٹھۍ ییٚتہِ رٹنہٕ یِوان۔ سوٗدس منٛز چھِ أسۍ ہرٕ بۄن سٲری مُلوث۔ حنفی، اہل الحدیث، دیوبند، باقٕے فلٲنۍ فلٲنۍ سٲری سوٗدس منٛز مُلوث۔ بالواسطہ یا بلا واسطہ چھُ سون تعلق بینکس سۭتۍ۔ أسۍ چھِ ڈائریکٹلی، انڈائریکٹلی بینکس سۭتۍ مُلوث۔ کسان کریڈٹ کارڈ کِس ناوس پٮ۪ٹھ، مکان بناونہٕ کِس ناوس پٮ۪ٹھ، گٲڑۍ ہٮ۪نہٕ کِس ناوس پٮ۪ٹھ، کاروبارس فروغ دِنہٕ کِس ناوس پٮ۪ٹھ چھِ أسۍ سٲری سوٗد خٲری منٛز کیٛاہ؟ مُلوث۔ حقیٖقت چھا حض؟ جواب دِیِو، حقیٖقت چھا؟ یہِ گوٚو قرآن مانُن کِنہٕ قرآن ترک کرُن؟ یِہوٚے گوٚو قرآن ترک کرُن۔ ترکِ قرآن چھُ سانہِ ذلت و پسپٲیی ہُنٛد بوٚڑ وجہ۔ اَسہِ چھُ قرآن ترک کوٚرمُت۔ قرآن یتھ چیٖزس حرام ونان، سُہ چھُنہٕ أسۍ زانان یہِ چھُ حرام، مگر عمل چھِنہٕ کران۔ یتھ چیٖزس قرآن ونان یہِ چھُ حلال، سُہ چھُنہٕ أسۍ زانان یہِ چھُ حلال، مگر مانان چھِ۔ یہِ گوٚو قرآن ترک کرُن۔ امام ابن القیم فرماوان رحمت اللہ علیہ، قرآن ترک کرُن گوٚو امیُک فہم تہٕ تدبر نہٕ حٲصِل کرُن۔ اسہِ منٛز کُس چھُ قرآنُک فہم تہٕ تدبر حٲصِل کران؟ چلو، قرآن چھِ أسۍ پران، مگر قرآنُک فہم چھِنہٕ حٲصِل کران، تدبر چھِنہٕ قرآنس پٮ۪ٹھ کران کینٛہہ۔ نتہٕ چھُ قرآن solution to the problems of the world۔ دُنیہکٮ۪ن تمام مسٲیلن چھُ حل کتہِ؟ قرآنِ مجیدس منٛز۔ مگر ییٚلہِ اتھ قرآنس پٮ۪ٹھ أسۍ تدبر، ییٚلہِ أسۍ قرآنس پٮ۪ٹھ تدبر کرو، ییٚلہِ أسۍ قرآنس پٮ۪ٹھ غور کرو، آز چھا قرآنس پٮ۪ٹھ أسۍ تدبر کرنہٕ خٲطرٕ تیار؟ اسہِ چھُ قرآن سمجھمٕژ، یہِ چھِ آرڈِنری کتاب، اللہ بچٲیِن۔ اسہِ چھُ قرآن سمجھمٕژ، یہِ چھِ عام کتاب۔ قرآن چھَنہٕ عام کتاب۔ قرآنس منٛز چھُ دُنیہکِس پرٛٮ۪تھ مسلس حل۔ أکِس عالمس نِش گوٚو نفر اکھ، دوٚپنس، تُہۍ مُسلمان چھِو دپان قرآن چھُ دُنیہکٮ۪ن تمام مسٲیلن حل پیش کران۔ تَلہٕ سا مےٚ وَن، قرآن کتٮ۪ن ونان کُس سیُن کِتھ پٲٹھۍ رنو؟ قرآن چھا ونان سیُن کِتھ پٲٹھۍ رٔنِو؟ تۄہہِ چھا باسان قرآن کرِ اتھ سۭتۍ ڈیٖل؟ مگر قرآن چھُ اتھ سۭتۍ تہِ ڈیٖل کران۔ سُہ اوس عالم چالاک۔ تٔمِس اوس اللہ تعالیٰ ہن راسِک علم دیُتمُت۔ دوٚپنس، قرآن چھُ اتھ چیٖزس سۭتۍ تہِ ڈیٖل کران۔ ہُہ گوٚو حیران، دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، قرآن چھُ ونان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" تُہۍ پرٛژھِو اہلِ ذِکر، اگر نہٕ تُہۍ کانٛہہ چیٖز زانان۔ دوٚپنس، بہٕ چھُس نہٕ امہِ فنُک مٲہِر کینٛہہ۔ قرآن چھُ ونان، امہِ فن کِس مٲہِرس پرٛژھ۔ وَلہٕ سا، أسۍ گژھو وازس نِش، تٔمِس پرٛژھو سیُن کِتھ پٲٹھۍ چھُ۔ یہِ تہِ چھُ قرآن ونان۔ قرآنس پٮ۪ٹھ تدبر، قرآنُک فہم حٲصِل کرُن، یہِ چھِ أسۍ کران۔ قرآنُک فہم تہٕ تدبر حٲصِل نہ کرُن گوٚو قرآن ترک، یہِ گوٚو قرآن ترک کرُن۔ یِتھے پٲٹھۍ امام ابن القیم فرماوان، دپان، قرآنِ مجیدس منٛز چھُ تمام قلبی امراضن شفا، تمام روحٲنی امراضن چھُ شفا کتہِ؟ قرآنِ مجیدس منٛز۔ جسم چھُ مرکب دۄن چیٖزن ہُنٛد۔ انسٲنی جسم چھُ بنیومُت کٔژن چیٖزن؟ اکھ گوٚو جسم، بیٚیہِ گوٚو روح۔ جسم چھُ بنیومُت میٚژِ ہُنٛد، اتھ چھُ رۄبن میٚژِ منٛزٕے غذا تہِ تھوٚومُت۔ یُس تُہۍ غذا چھِو کھٮ۪وان، یہِ کتہِ نیران؟ میٚژِ منٛز۔ جسم چھُ میٚژِ بنیومُت، میٚژِ منٛزٕے چھُ امیُک غذا۔ روح کیٛاہ چھُ؟ یہِ چھُ رۄبہٕ سُنٛد امر۔ اتھ چھُنہٕ علاج، میٚژِ منٛز نیرِ نہٕ امیُک غذا۔ امیُک علاج چھُ قرآن، امیُک علاج چھُ ذکر اللہ۔ یِتھ پٲٹھۍ جسم چھُ بیمار گژھان، اتھ چھِ پٮ۪وان علاجٕچ ضروٗرت، یِتھے پٲٹھۍ چھُ روح تہِ بیمار گژھان، اتھ روحس تہِ چھِ علاجٕچ۔ جسم گوٚو بیمار، أسۍ گژھو ڈاکٹرس نِش۔ روح گوٚو بیمار، ژٕ کوٚت گژھکھ؟ ژےٚ چھُے قرآنس کُن رجوع کرُن، ژےٚ چھُے رۄبہٕ سٕنٛدِ ذِکرِ کُن رجوع کرُن۔ جسم گوٚو بیمار، دوا کھیٚیکھ، دوا کھٮ۪نہٕ پتہٕ لبٮ۪کھ شفا۔ روح گوٚو بیمار، ذِکر کر، تلاوت کر، ژٕ لبٮ۪کھ روحٲنی بیمارٮ۪ن شفا۔ قرآن چھُ تمام قلبی امراضن شفا، تمام روحٲنی امراضن۔ ییٚتہِ چھُ اَسہِ جسم آز کمٕے بیمار، ییٚتہِ چھِ سٲنۍ روح زیادٕ۔ سٹرس لیول کۭژاہ چھِ ہاے؟ سٲری جوان چھِ ڈپریشنٕکۍ شکار، نِندٕر تہِ چھَنہٕ راتس یِوان۔ بظٲہِر چھُ نفر ٹھیٖک، کھٮ۪وان چٮ۪وان، پکان ٹُکان، أمِس چھُ کُس تام چیٖز بٮ۪مار، أمِس جوانس چھُ کتھ تام چیٖزس علاج ضروٗرت، مگر یہِ چھُنہٕ تتھ چیٖزس علاج کران۔ یہِ چھُ ڈاکٹرن نِش گژھان، یہِ چھُ دپان، ہے، مےٚ نہ حظ نِندرٕے یِوان، یہِ چھُس دِوان دوا، نِندرِ ہُنٛد دوا، رٹ سا کھےٚ، امہِ سۭتۍ یی آرام۔ جوانا، ژےٚ چھُے نہٕ جسم بٮ۪مار، ژےٚ چھُے روح بٮ۪مار، ژےٚ چھُے دِل بٮ۪مار۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، جسمس منٛز چھُ ماز ٹُکرٕ اکھ، اذا فسدت فسد الجسد كله، اذا صلحت صلح الجسد كله، واذا فسدت فسد الجسد كله، الا وهي القلب۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، جسمس منٛز چھُ ماز ٹُکرٕ، اگر یہِ ماز ٹُکرٕ صحیح آسہِ، سورُے جسم چھُ، اگر اتھ ماز ٹُکرس منٛز فساد گوٚو پٲدٕ، سٲرسٕے جسمس منٛز کیٛاہ گژھِ پٲدٕ؟ الا وهي القلب۔ سُہ ماز ٹُکرٕ کیٛاہ چھُ؟ دِل۔ سکوٗن چھا کانٛہہ چیٖز یُس ڈاکٹر پانے انٮ۪کھ ژٕ مٔلۍ؟ مسرت چھا کانٛہہ سُہ چیٖز یُس سُہ ڈاکٹر وان مٔلۍ ہیٚکہِ أنِتھ؟ آرام، یہِ چھا کانٛہہ تیُتھ چیٖز یُس ژٕ مٔلۍ ہیٚککھ دُکان پٮ۪ٹھ أنِتھ؟ نہ۔ سکوٗن حٲصِل چھُے کرُن، آرام حٲصِل چھُے کرُن، اطمینان حٲصِل چھُے کرُن۔ رۄب سٕنٛدِس قرآنس کُن کر رجوع۔ ژٕ چھُکھ غلط جایہِ علاج کرنہِ گژھان۔ ژےٚ چھُے علاج پننہِ گرِ موٗجوٗد، مگر ژٕ چھُکھ نہٕ سُہ علاج کرنہٕ خٲطرٕ تیار۔ ابن القیم فرماوان، قرآن چھُ تمام قلبی امراضن شفا، روحٲنی امراضن شفا۔ اگر کانٛہہ یہِ سمجھِ، قرآن ہیٚکہِ نہٕ میانٮ۪ن قلبی امراضن تہٕ روحٲنی امراضن شفا کٔرِتھ، یہِ چھُ قرآنس کیٛاہ کران؟ یہِ چھُ ترک کران قرآنس۔ یِہوٚے گوٚو ترک کرُن قرآن، یُس نہٕ قرآنس پننٮ۪ن قلبی امراضن تہٕ روحٲنی امراضن شفا سمجھِ۔ گوٚو، یِم چھِ کینٛہہ اقسام قرآن ترک کرنٕکۍ۔ ؤنِو، واللہ چھُو تۄہہِ سارنٕے، أسۍ چھِنہ یِمن اقسامن اندر یِوان؟ گوٚو، اَسہِ چھُ قرآن کیٛاہ کوٚرمُت؟ اَسہِ چھُ ترک کوٚرمُت قرآن۔ سانہِ ذلت و پستی ہُنٛد بوٚڑ سبب چھُ یِہوٚے، اَسہِ چھُ کیٛاہ کوٚرمُت ترک؟ اَسہِ چھُ قرآن کوٚرمُت ترک۔ اتھ چھُ کٲشُر شٲعر ونان، کتھ مقامس سُہ اوسُکھ قرآنو، کوٚت واتنووُکھ قرآنو۔ وولُکھ گِلافن اندر قرآنو، کیٚمٮ۪ن ہتہِ کھیووُکھ قرآنو۔ قدر نا اسہِ چٲنِس زٲنی، سماجس گٔمٕژ ویرٲنی۔ غور و تدبر ورٲیی، روٲنی بنووُکھ قرآنو۔ ترکِ قرآن چھُ سانہِ ذلت و پستی ہُنٛد بوٚڑ وجہ۔ گوٚو اکھ۔ نمبر 2، ایمان نِش محرومی۔ اسہِ چھُ پننہِ جایہِ باسان أسۍ چھِ ایمان وٲلۍ۔ اسہِ چھُ پننہِ جایہِ باسان أسۍ چھِ گوٲہی دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ أسۍ چھِ پننہِ جایہِ خوش فہمی اندر، أسۍ چھِ کلمہ گو مسلمان، أسۍ چھِ کلمہٕ پرن وٲلۍ، أسۍ چھِ وِردِ زبان تھٲوِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پننہِ جایہِ اتھ خوش فہمی منٛز، ہے، أسۍ ہے چھِ مومن، أسۍ ہے چھِ مسلمان، أسۍ ہے چھِ ایمان وٲلۍ، یی چھِ حظ ونان؟ مگر اصل چھِ ایمان نِشی أسۍ محروم۔ وٕچھِو، کیازِ چھِ ایمان نِش محروم؟ تِکیازِ رۄب چھُ کران قرآنِ مجیدس منٛز وعدٕ، میانیو بندو، اگر تُہۍ ایمان وٲلۍ ٲسِو، تُہی روٗزِو غٲلب، تۄہے دیٖوٕ کامیٲبی رۄبِ کائنات۔ شرط چھُ، ییٚلہِ تُہۍ کیٛاہ ٲسِو؟ ایمان وٲلۍ۔ تۄہہِ پٮ۪ٹھ یی نہٕ غٲلب کٕہٕنۍ، تُہی روٗزِو غٲلب۔ مگر ییٚلہِ تُہۍ مومن، أسۍ چھا غٲلب وٕنکیٚس؟ 55 مسلمان ممٲلِک آسنہٕ باوجوٗد مسلمان وٕنکیٚس ذلت زندگی بسر کران، عرب و عجم مسلمان وٕنکیٚس پسپٲیی اندر پنٕنۍ لمحات بسر کران۔ وجہ کیٛاہ چھُ؟ ایمان نِش محرومی۔ سانٮ۪ن دِلن منٛز چھُنہٕ ایمانٕچ سۄ لیول، سۄ لیول چھَنہٕ ایمانٕچ کینٛہہ، یۄس لیول آسٕنۍ، یۄس کٕمن ٲس؟ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ اوے ونیو رۄبن، آمنوا کما آمنتم۔ ایمان أنۍزیو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ کٕمو اوٚن۔ سُہ ایمان چھُ ویلڈ۔ یُس ژٕ تہٕ بہٕ چھِ ونان ایمان، سُہ چھُنہٕ ویلڈ۔ ویلڈ چھُ سُہ ایمان یُس صحابو اوٚن، رضوان اللہ علیہم اجمعین۔ قرآن کِس سورۃ آل عمرانس منٛز چھُ رب فرماوان، ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين۔ نہ مہٕ کٔرِو تُہۍ سُستی، نہ مہٕ گٔژھِو غمگیٖن۔ یقیناً روٗزِو غٲلب تُہی اگر تُہۍ مومِن ٲسِو۔ گوٚو اللہ تعالیٰ چھُ مومِنن بشارت دِوان، تُہۍ روٗزِو غٲلب۔ مگر ییٚلہِ ایمان وٲلۍ ٲسِو۔ آز چھِنہٕ أسۍ غٲلب کینٛہہ دُنیاہَس منٛز، ما چھِ؟ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو ایمان چھُ۔ کیٛازِ رب چھُ وعدٕ کران، رب سُنٛد کلام چھُ برحق، رب سُنٛد فرمان چھُ برحق۔ اگر واقعی اسہِ ایمان آسہِ ہے، اسہِ کرِ ہے غٲلب ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ پٔرِو سا وۄنۍ پنٕنۍ تاریخ۔ بدرس منٛز ٲسۍ مسلمان 313، احدس منٛز ٲسۍ 750 مسلمان، خندقس منٛز ٲسۍ 3000 مسلمان۔ بدرس منٛز ٲسۍ 313,000 مقابلس منٛز، احدس منٛز ٲسۍ 750، 3000 مقابلس منٛز، خندقس منٛز ٲسۍ 3000، 12,000 مقابلس منٛز۔ امہِ باوجود دِژ مسلمانن کامیٲبی رب کائناتن۔ تِمن نِش کیٛاہ اوس؟ کیٛاہ اوس؟ کیٛاہ اوس؟ ایمان۔ تِمن نِش اوس ایمان۔ اوے ووٚن اقبالن، تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو۔ ابو بکر الصدیق رضی اللہ تعالیٰ، فاروق اعظم رضی اللہ عنہ، عثمان و علی رضی اللہ عنہ، یا باقی صحابہ، عشرہ مبشرین اندر، بدری صحابہ اندر، احدٕکۍ صحابہ، بیعت رضوانٕکۍ صحابہ، بڑے بڑے صحابہ۔ تھے تو آبا وہ تمہارے ہی مگر تم کیا ہو، ہاتھ پر ہاتھ دھرے منتظر فردا ہو۔ قلب میں سوز نہیں، روح میں احساس نہیں، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ امہِ پتہٕ چھُ اقبال سانہِ کردارٕچ عکٲسی کران۔ کیٛاہ ونان؟ وضع میں تم ہو نصاریٰ تو تمدن میں ہو نود۔ دعویٰ چھُ مسلمٲنی ہُنٛد، دعویٰ چھُ مومن آسنُک، دعویٰ چھُ محمد عربی سُنٛد غلام آسنُک۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہو نود، یہ مسلمان ہیں جنہیں دیکھ کر شرمائیں یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم۔ تم سبھی کچھ ہو مگر یہ تو بتا کیا مسلمان بھی ہو تم۔ سبحان اللہ۔ ہم تو مائل بہ کرم ہے، کوئی سائل ہی نہیں۔ ہم تو مائل بہ کرم ہے، کوئی سائل ہی نہیں۔ راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ قوم مذہب سے ہے، مذہب جو نہیں تم بھی نہیں۔ جذبۂ باہم جو نہیں، محفل انجم بھی نہیں۔ تِم ٲسۍ 313 بدرس منٛز، یورٕ اوس ساس بوٚد فوج، مگر تمہِ باوجود دِژ فتح مسلمانن ربِ کائناتن۔ ایمان اوس تِمن نِش۔ تِم ٲسۍ 750 مسلمان اُحد کِس موقعس پٮ۪ٹھ، تمہِ باوجود کٔرِکھ کامیٲبی سۭتۍ ہمکنار ربِ کائناتن۔ تِم ٲسۍ 12,000 مقابل خندق کِس موقعس پٮ۪ٹھ صرف 3000۔ کۭتیاہ؟ غزوہ خندقس چھِ غزوہ احزاب تہِ ونان، یعنی لشکر در لشکر آیہِ امہِ ساتہٕ نیٖرِتھ مسلمانن خلاف۔ بیرونی سٲزشہِ آسٕے، مگر امہِ ساتہٕ ٲس اندرونی سٲزشہِ تہِ کینٛہہ۔ امہِ ساتہٕ ٲسۍ أنٛدرِم تہِ کینٛہہ تِم منافق یِم کفارن سۭتۍ ساز باز تھٲیِتھ ٲسۍ۔ امہِ ساتہٕ ٲسۍ نہٕ بیرونی خطرے ہوت، امہِ ساتہٕ ٲسۍ اندرونی خطرے تہِ۔ مگر امہِ باوجود دِژٕکھ فتح تہٕ کامیٲبی ربِ کائناتن۔ صرف اوس ایمان تِمن نِش، ایمٲنی ولول، ایمٲنی غیرت اوس تِمن نِش۔ أسۍ چھِ امی ایمان نِش محروم۔ أسۍ چھِ کمہِ نِش محروم؟ ایمان نِشی محروم۔ قرآنِ مقدسس منٛز چھُ اکھ لۄکٕٹ سورہ، اکھ لۄکٕٹ سورت چھُ قرآنس منٛز۔ اتھ سورتس منٛز چھُ رۄب کامیٲبی ہٕنٛدۍ ژور صفت کران بیان۔ یعنی کامیاب گژھنہٕ خٲطرٕ کٔژ صفت؟ ژور۔ یہِ سورہ چھُ تۄہہِ منٛز تقریباً سارنٕے یاد۔ امام شافعی رحمہ اللہ چھُ فرماوان، اگر رۄبن ہدایت باپتھ صرف یہِ اکھ سورہ آسہِ ہے نٲزِل کوٚرمُت، یہِ اوس کٲفی۔ اتھ سورس چھُ ناو سورۃ العصر۔ سورۃ، رۄب فرماوان، والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ واو چھُ قسمہٕ کیو حروفو منٛز، قسمٕکۍ حرف چھِ ژور۔ کٔژ؟ قرآنِ مجیدس منٛز چھِ قسمٕکۍ حرف ژور۔ کٔژ حظ؟ ژور۔ یہِ تھٲیزیو تُہۍ سِمپل یاد، یہِ روزِ تۄہہِ ہمیشہِ خٲطرٕ انشاءاللہ یاد۔ قسمٕکۍ حرف چھِ ژور۔ اکھ چھُ با، بیٚیہِ چھُ واو، بیٚیہِ چھُ تا، بیٚیہِ چھُ لام۔ یِم چھِ قسمٕکۍ حرف۔ واللہ، باللہ، تاللہ، للہ، یِم چھِ ژورے حرف کیٛاہ؟ بے واو تہ لام، اردوس منٛز گوٚو بوتل۔ لفظ بوتلٕکۍ ژور حرف چھِ، یِم چھِ قرآنس منٛز قسمٕکۍ ژور حرف۔ بے واو تہ تہٕ لام۔ ییٚمہِ سورۃ العصرُک آغاز چھُ قسمہٕ کہِ حرفہٕ سۭتۍ، واو، والعصر۔ رۄب کھٮ۪وان کمیُک قسم؟ زمانُک۔ رۄب چھُ زمانُک قسم کھٮ۪وان، دپان ییٚلہِ سٲنۍ اسلاف ٲسۍ نا پران، رۄب چھُ سورہ کِس آغازس منٛز کیٛاہ ہاوان؟ کیٛاہ ہاوان؟ سٲنۍ اسلاف ٲسۍ ودان، سبحان اللہ۔ سٲنۍ اسلاف ٲسۍ ودان، ییٚلہِ تِم لبان ٲسۍ قرآن کِس کُنہِ تہِ سورہ کِس ابتداہس منٛز رۄب قسم کھٮ۪وان۔ تِم ٲسۍ ودان۔ پتہٕ ٲسۍ تِمن دپان، تُہۍ کیٛازِ ودان؟ دپان ٲسۍ، أسۍ کۭتیاہ نابکار ٲسۍ انسان۔ خالقِ کائناتس چھِ أسۍ سمجھاونہٕ خٲطرٕ قسم پٮ۪وان کھیوٚن۔ رۄبس چھِ أسۍ سمجھاونہٕ خٲطرٕ کیٛاہ پٮ۪وان کھیوٚن؟ أسۍ کۭتیاہ کم ظرف ٲسۍ انسان۔ رۄب چھُ اسہِ سمجھاونہٕ باپتھ قسم کھٮ۪وان، نتہٕ کیٛاہ رۄبس قسم کھٮ۪نٕچ ضروٗرت؟ والعصر، رۄب کھٮ۪وان قسم کمیُک؟ زمانُک۔ اِنَّ چھُ کیٛاہ؟ حرفُ توکید۔ حرفُ توکید ونان، امہِ سۭتۍ چھِ أسۍ سٹرس پٲدٕ کران پننہِ کتھِ منٛز۔ یہِ چھُ حرفُ توکید۔ بیٚیہِ چھُ امہِ سۭتۍ نصب لگان برونٛہہ کُن، سُہ سمجھاوٕ نہٕ بہٕ کینٛہہ، سُہ چھُ اکھ گرامیٹِکل پوینٹ۔ یہِ چھُ حرفُ توکید۔ لام کیٛاہ چھُ؟ لام تہِ چھُ تاکید خٲطرٕ، تاکید خٲطرٕ چھُ لام تہِ یِوان استعمال کرنہٕ۔ یعنی بہٕ سمجھاوٕ تۄہہِ یِتھ پٲٹھۍ، اکھ چھُ رۄب کھٮ۪وان قسم، تمہِ پتہٕ چھُ مزید اتھ منٛز رۄب سٹرس تاکید پٲدٕ کران، تمہِ پتہٕ چھُ لام لگٲیِتھ اللہ تعالیٰ مزید تاکید پننہِ کتھِ منٛز پٲدٕ۔ أسۍ چھِ کٲنٛسہِ کتھ ونان، أسۍ دپان، ہو، رۄب سٕنٛز درٕے چھُے پوٚز۔ گوٚو قسمہٕ سۭتۍ گٔے اتھ کتھِ منٛز کیٛاہ پٲدٕ؟ اتھ گوٚو زور پٲدٕ۔ ہے واللہ چھُے پوٚز، مےٚ کھیوٚو قسم، امیُک مطلب گوٚو کتھِ منٛز گٔے تاکید پٲدٕ۔ بہٕ وَنہٕ أمِس رۄبہٕ سٕنٛزٕے درٕے چھم، تٔمۍ سٕنٛدِ کُنرُک قسم چھُ، یہِ چھُے پوٚز، امہِ سۭتۍ گٔے مزید تاکید پٲدٕ۔ امہِ پتہٕ وَنس بہٕ، مےٚ چھُ رۄبہٕ سٕنٛدِ کُنرُک قسم۔ یۄس کائنات تٔمۍ پٲدٕ کٔر، تٔمِس قدرت وٲلِس رۄب سٕنٛدِ قدرتُک قسم، تٔمۍ سٕنٛدِ عزتُک قسم، مےٚ ووٚنُے پوٚز۔ یُس یہِ گۄڈٕنیُک قسم تہٕ یہِ ٲخری قسم، یہِ چھا برابر تاکیٖدس منٛز؟ گوٚو، اتھ منٛز چھُ مزید تاکیٖد یِمو چیٖزو سۭتۍ پٲدٕ۔ تُہۍ ؤنِو، تاکیٖدٕچ سۄ کلایمیکس، یتھ ونو نا کلایمیکس، سُہ چھُ اتھ سوٗرٕ کِس آغازس منٛز۔ قسم تہِ رۄب کھٮ۪وان، حرفُ توکیٖدُک استعمال تہِ، اور امہِ پتہٕ اللہ تعالیٰ لام مزید استعمال کٔرِتھ مزید اتھ منٛز تاکیٖد پٲدٕ۔ رۄب چھُ ونان، ضروٗر بہ ضروٗر چھُ انسان خسارس منٛز۔ والعصر، مےٚ چھُ زمانُک قسم، ضروٗر بہ ضروٗر چھُ انسان کتھ منٛز؟ انسان چھُ خسارس منٛز، کمپلیٹ گھاٹس منٛز چھُ انسان۔ امہِ پتہٕ چھُ مستثنا رۄب کران، الا الذین آمنوا، سوائے نہٕ کم؟ ایمان وٲلۍ۔ وعملوا الصالحات، بیٚیہِ کم؟ اعمال صالح کرن وٲلۍ۔ وتواصوا بالحق وتواصوا بالصبر۔ بیٚیہِ تواصوا حق کرن وٲلۍ تہٕ بیٚیہِ صبر کرن وٲلۍ۔ یعنی ژور چیٖز چھُ اتھ سوٗرس منٛز اللہ تعالیٰ بیان کران، یِم کامیٲبی ہٕنٛدۍ ژور صفت چھِ۔ نمبر 1 ایمان، نمبر 2 عمل، نمبر 3 دعوت، نمبر 4 صبر۔ گۄڈٕ کیٛاہ کران رۄب بیان؟ الا الذین آمنوا۔ گوٚو کامیاب گژھنہٕ خٲطرٕ چھُ ایمان ضروٗری۔ سانہِ ذلت و پستی ہُنٛد دوٚیِم بوٚڑ سبب چھُ، اَسہِ چھُ ایٖمانٕے کیٛاہ کوٚرمُت؟ اَسہِ چھُ ایٖمانٕے ترٛوومُت۔ أسۍ چھِ ایٖمان نِش اَتھٕ چھوٚلمُت، أسۍ چھِ ایٖمان نِش محروم۔ مگر دعویٰ چھِ أسۍ کران۔ دعویٰ کرُن گوٚو الگ چیٖز۔ دعویٰ چھُ تیٚلہِ ثٲبت گژھان، ییٚلہِ تَتھ دٔلیٖل آسہِ۔ ایٖمانٕکۍ تقاضے چھِنہٕ أسۍ پوٗرٕ کران۔ کُس چھُ اَسہِ منٛز ایٖمانٕکۍ تقاضہٕ پوٗرٕ کران؟ ایٖمان یہِ ژےٚ تہٕ مےٚ نِش مُطالبہٕ کران، تہِ کُس چھُ اَسہِ پوٗرٕ کران؟ کٕہٕنۍ نہٕ۔ گوٚو، أسۍ چھِ ایٖمان نِش محروم۔ یہِ چھُ سانہِ ذلت و پستی ہُنٛد دوٚیِم بوٚڑ سبب۔ سانہِ ذلت و پستی ہُنٛد ترٛیٚیِم بوٚڑ سبب۔ وُنہِ ؤنۍ مےٚ زٕ، اکھ ترکِ قرآن، بیٚیہِ کیٛاہ ووٚن مےٚ دوٚیِم؟ ایٖمان نِش محرومی۔ سانہِ ذلت و پستی ہُنٛد ترٛیٚیِم بوٚڑ سبب، رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز نافرمٲنی، رسول کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سنتن ہٕنٛز نافرمٲنی۔ رۄب سٕنٛدۍ احکام چھِنہٕ أسۍ پالان، نہ چھِ نبی رحمت سٕنٛدٮ۪ن سنتن پٮ۪ٹھ عمل کران۔ سورہ مائدہ پٔرۍزیو تُہۍ یورٕ گٔژھِتھ، آیت نمبر 78 تہٕ 79۔ اللہ تعالیٰ فرماوان، لعن الذین کفروا من بنی اسرائیل علی لسان داؤد و عیسیٰ ابن مریم۔ بنی اسرائیلس پٮ۪ٹھ آیہِ لعنت کرنہٕ داؤد علیہ السلام سٕنٛدِ مبارک زبٲنۍ، بیٚیہِ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ مبارک۔ گوٚو بنی اسرائیلس پٮ۪ٹھ کٔر اللہ تعالیٰ ہن کیٛاہ؟ کیٛاہ آیہِ کرنہٕ تِمن پٮ۪ٹھ؟ لعنت۔ کٕہٕنٛدِ زبٲنہِ مبارک؟ داؤد علیہ السلام سٕنٛدِ زبٲنہِ مبارک، بیٚیہِ حضرت عیسیٰ علیہ السلام سٕنٛدِ زبٲنہِ مبارک۔ بنی اسرائیلس پٮ۪ٹھ کیٛازِ کرنٲو اللہ تعالیٰ ہن لعنت؟ تِکیٛازِ بنی اسرائیل اوس حد نِش تجاوز کران۔ تِمن یِم پیغمبر احکام اوس رۄب سٕنٛدۍ بیان کران، تِم ٲسۍ تِمو احکامو منٛز بعض مانان تہٕ بعض ٲسۍ رد۔ پیغمبر یِم سنت اوس بیان کران، پیغمبر یُس طریٖقہٕ اوس ہاوان، تِم ٲسۍ تمہِ طریٖقٕچ تہِ روگردٲنی۔ بہٕ دِمو تۄہہِ اکھ مثال۔ بنی اسرائیلس منٛز ٲس بستی اکھ، تتھ ٲسۍ ونان ایلہ۔ کیٛاہ ٲسِس ونان؟ کیٛاہ ٲسِس ونان؟ ایلہ۔ یِم ٲسۍ سٲری گاڈٕ کٲم کران، یِم ٲسۍ گاڈٕ ماران کۄلہِ منٛز، دٔریاوس منٛز ٲسۍ یِم گاڈٕ ماران۔ یِہنٛدِ معیشتُک سورُے دارومدار اوس گاڈن پٮ۪ٹھ۔ یِم ٲسۍ پنُن روزمرہ زندگی پکناوان أتھۍ کاروبارس پٮ۪ٹھ۔ یِم کیٛاہ ٲسۍ رٹان؟ گاڈٕ۔ قرآنِ مقدسس منٛز چھُ رۄب فرماوان، یِمن کُن سوٗز مےٚ پیغمبر، یِمن کوٚر مےٚ ہلکہٕ امتحان۔ پیغمبرن ووٚننکھ، رۄب چھُو فرماوان، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس گاڈٕ، تُہۍ چھِو ہفتہٕ کِس ہفتس کار کران، کٔرِو۔ اللہ تعالیٰ چھُو دپان، اتھ منٛز چھُنہٕ اعتراض، مگر سوائے بٹوار، بٹوارِ دۄہ نسا رٔٹۍزیو گاڈٕ، باقٕے چھُو تۄہہِ ہفتس اجازت گاڈٕ رٹنس۔ وٕچھِو، بنی اسرائیل کِتھ پٲٹھۍ اوس حد نِش تجاوز کران۔ یِہوٚے تجاوز چھُ میٲنۍ جوانن کوٚرمُت از حد نِش۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، تِمو فرمو، ان اللہ تعالی حد حدودا فلا تعتدوها وحرم اشیاء فلا تنتهكوها وسكت عن اشیاء رحمة لكم غیر نسیان فلا تبحثوا عنها۔ حدیثُک معنی ونہٕ بہٕ پتہٕ، گۄڈٕ بوزناو تُہۍ بہٕ یِہوٚے واقعہ۔ تِمو کوٚر حد نِش تجاوز، أسۍ تہِ چھِ حدو نٮ۪بر، حدٕ نٮ۪بر۔ سون جوان درٛاو حدٕ نٮ۪بر۔ اور وٕچھان چھُو حظ نا لایف کیٛاہ چھَس بنیمٕژ؟ أمِس گٔے زندگی بنے ہیل أمِس سیوٚد۔ کیٛازِ یہِ چھُ حدٕ نٮ۪بر درٛامُت، یہِ درٛاو باونڈری۔ فریڈم کِس ناوس پٮ۪ٹھ درٛاے سٲنۍ کوٗر حدٕ نٮ۪بر۔ وٕچھِو زندگی کیٛاہ چھَس بنیمٕژ۔ سانہِ بچی تام چھُ وٕنکیٚس ڈرگس نِوان۔ زندگی گٔے تباہ سانٮ۪ن بچین۔ 40 ؤرۍ چھِ سانہِ بچی نکاح کرنہٕ خٲطرٕ چھُنہٕ تِمن سۭتۍ تیار۔ بچی درٛاے حدٕ نٮ۪بر۔ اللہ تعالیٰ ہن چھِ کینٛہہ حد مقرر کٔرمٕتۍ۔ نبی رحمتو فرمو، تِمو حدو نیٖرزیو نہٕ نٮ۪بر۔ میون جوان چھُ وٕنکیٚس ونان، أمِس زن دپو، ہے، یہِ جینز نا چھُنہٕ، یہِ نا چھُنہٕ سیوٗٹیبل ڈریس چانہِ خٲطرٕ۔ یہِ دپی، ژٕ کیٛاہ ونکھ؟ یہِ چھُ بہتریٖن ڈریس، بہٕ لاگہٕ۔ وۄنۍ اوس جینز لاگُن توتہِ سہل، آز چھِ یِم ژھیٚنمٕتی پلو لاگان اورے۔ نہ چھِ تِمن کوٚٹھۍ آسان کُنہِ، نہ چھِ تِمن نٔرۍ آسان کُنہِ۔ ہیٚرِ پٮ۪ٹھ بۄن تام چھُ أمۍ رۄپیَس 10,000 پینٹ آسان اوٚنمُت، تَتھ چھُ نٮ۪صفٕے آسان، نٮ۪صف چھُنہٕ کُنے، نٮ۪صف چھُنہٕ کُنے آسان۔ یہِ چھُ دَپان، ہے، یہِ گٔے آزٲدی، دیٖنَس منٛز چھَنہٕ ییٖژ تنٛگی کینٛہہ۔ کورِ دَپو، کَلَس پٮ۪ٹھ تھاو ڈُپٹہٕ، أمِس چھُ باسان، یہِ کیٛاہ ظُلُم؟ دَپان، یہِ گوٚو ظُلُم، بہٕ کیٛازِ تھاو کَلَس پٮ۪ٹھ ڈُپٹہٕ؟ یہِ درٛاے حدٕ نٮ۪بر، یہِ میٛٲنۍ بیٚنہِ، میٛٲنۍ کوٗر درٛاے حدٕ نٮ۪بر، نتیٖجہٕ درٛاو، کوٗر گٔے کیٛاہ؟ کوٗر گٔے خراب۔ وٕچھِو پننٮ۪ن کورٮ۪ن ہٕنٛز حالت کیٛاہ چھِ۔ اجہِ چھُ آز سوشل میڈیاہس پٮ۪ٹھ نژان، اجہِ چھُ ولاگنگ کران، اجہِ چھُ ویڈیو بناوان، اجہِ چھُ مہرنٮ۪ن سۭتۍ مٲنٛزِ رٲژ منٛز آسان ڈلہٕ دِوان، اجہِ چھِ آسان گٮ۪وَن محفلن منٛز زیٖنت بنیمٕژ۔ تُہۍ وٕچھِو حالت کیٛاہ بنے سانٮ۪ن کورٮ۪ن۔ یِمن سۭتۍ چھُ رشتہٕ کرنہٕ خٲطرٕ تیار وۄنۍ؟ تیار۔ یِمو پھُٹرو حد۔ یِہوٚے حد پھُٹرو جوانن تہِ۔ أمۍ دوٚپ، مےٚ گژھِ فریڈم۔ فریڈم کِس ناوس پٮ۪ٹھ چوٚو أمۍ شراب تہِ، أمۍ کٔرۍ نشہٕ تہِ، أمۍ کٔرۍ ڈرگس تہِ۔ یہِ درٛاو فریڈم کِس ناوس پٮ۪ٹھ، آزٲدی ہٕنٛدِس ناوس پٮ۪ٹھ درٛاو یہِ اسلام کہِ دٲیرٕ منٛز یوٗت زیادٕ نٮ۪بر، أمِس چھَنہٕ وۄنۍ پَیی بہٕ کَتہِ۔ أمِس ترٛوو پنُن منزلٕے وۄنۍ۔ أمِس ترٛوو منزلٕے أمِس جوانس۔ یِمن ووٚن پیغمبرن، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس گاڈٕ، رۄب چھُو ونان رٔٹِو، مگر بٹوار نہٕ۔ اللہ تعالیٰ ہن کوٚر امتحان۔ یِم چھِ بٹوار کۄلہِ کِنۍ پکان، دٔریاو کِنۍ پکان، بٹوار چھِ دٔریاوس گاڈٕ کھسان بنسبتہِ باقٕے دۄہ زیادٕ۔ یہِ کیٛاہ چھُ یِمن؟ یہِ چھِ آزمٲیش، یِہوٚے چھُ امتحان۔ یہِ چھُ امتحان۔ رۄب چھُ أکِس پٔہرس کران امتحان۔ اسہِ ییٚلہِ خانٛدر گرِ آسو، پتہٕ زن دپو أسۍ لڑکس، یہِ ہا چھِ زندگی ہُنٛد اہم فٲصلہٕ آسان، یہِ ہا چھِ اہم مجلس آسان یہِ نکاح۔ کیٛاہ خبر دُبارٕ میلہِ ژےٚ موقعہٕ؟ ییٚتہِ چھُنہٕ دوٚیِم نکاح خاص کرنٕے کانٛہہ۔ اگر یہِ دوٚیِم نکاح کرِ کانٛہہ، تٔمِس کڑِ أٹۍ أٹۍ گۄڈٕ محلہٕ وٲلی۔ یہِ ہا چھِ اَکہِ لٹہِ یِوان زندگی منٛز موقعہٕ تقریباً تقریباً۔ یہِ خانٛدر گژھِ آسُن اسلٲمی، یہِ گوٚژھ اسلٲمی طریٖقہٕ مُطابق آسُن، شرعی طریٖقہٕ مُطابق آسُن۔ جوان چھُ دَپان، "ہے، یہِ چھُ اکھ پٔہرا، ٹاسا گژھِ زیٚیہِ، یہِ کَتہِ یی دُبارٕ؟" پتہٕ چھُ یہِ تہِ کران خانٛدرن پٮ۪ٹھ، یہِ نہٕ شوٗبہِ کینٛہہ۔ دَپان، "ہے، یہِ چھُ اکھ پٔہرا آسان، أتھۍ پٔہرس چھُ امتحان آسان۔" رۄب چھُ أکِس پٔہرس کران امتحان۔ یِمن کوٚر رۄبن امتحان، بٹوارِ دۄہ چھِ گاڈٕ کھسان دٔریاوس زیادٕ۔ یِمو لٲگۍ وۄنۍ حیٖلہٕ ژھانٛڈٕنۍ، بہانہٕ ژھانٛڈٕنۍ۔ وۄنۍ کیٛاہ؟ وۄنۍ کیٛاہ کرو أسۍ؟ وٕچھِو، حیٖلہٕ ساز قوم کوٗتاہ اوس یہِ، حدٕ نِش کوٗتاہ ٲسۍ یِم تجاوُز کران، روگردٲنی کۭژاہ ٲسۍ یِم رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز کران۔ یِم گٔے کینٛہن خام خیال عالمن نِش، یِم نہٕ پننِس علمس منٛز راسخ ٲسۍ۔ اوے ونیاو اسہِ بار بار قومس بذریعہ ممبر و محراب، بذریعہ سٹیج، ونیاو اسہِ بار بار عوامس، مت ٲسۍتوکھ یِم مسخر کھالان ممبر و محرابن پٮ۪ٹھ، مت ٲسۍتو یِہُنٛد بوزان، یِم کرنو گمراہ، یِم چھِ پانہٕ تہِ گٔمٕتۍ، تۄہہِ تہِ ژھٕننو کٔرِتھ۔ کیازِ یِم چھُنہٕ علمس منٛز راسخ آسان۔ علم گژھِ رٹُن راسخ علماہن نِش۔ بیٚیہِ یُس باعمل عالم آسہِ، تٔمِس نِش گژھِ علم رٹُن۔ یِم گٔے کینٛہن عالمن نِش، تِم ٲسۍ نہٕ پننِس علمس منٛز راسخ۔ تِمو دوٚپ یِمن، "أسۍ دِمہو تۄہہِ حیٖلہٕ، امہِ خٲطرٕ کیٛاہ چھُ؟" وٕچھِو، حیٖلہٕ کیٛاہ ووٚنہکھ۔ دوٚپہکھ، "تُہۍ مہٕ ٲسِو بٹوارِ دۄہ گاڈٕ رٹان، تُہۍ تھٲیِو نالہِ کھٔنِتھ پننِس زٔمیٖنس کُن۔ یُتھُے بٹوار یِم گاڈٕ کھسن دٔریاوس، تُہۍ ٲسۍزیوکھ یِم نالیو نالیو انان، کران ٲسۍزیوکھ پننِس زٔمیٖن کِس کھۄڈس منٛز جمع۔ پتہٕ ٲسۍزیو آتھوارِ دۄہ گژھان تہٕ ٲسۍزیوکھ کھۄڈٕ منٛز کھالان۔" یِمو کوٚر یِہوٚے بہانہٕ۔ یِم گٔے، امہِ پتہٕ گٔے دٔریاوس پٮ۪ٹھ، یِمو کھٔنہِ کھۄڈ پننٮ۪ن زٔمیٖنن تام، زٔمیٖنن منٛز کھٔنِکھ بٔڑۍ بٔڑۍ دۄب۔ یِم ٲسۍ گاڈن تھاوان یِمو نالیو نالیو واتنٲوِتھ، پننٮ۪ن دۄبن منٛز ٲسِکھ جمع کران، بٹوارِ دۄہ ٲسۍ نہٕ رٹان کینٛہہ، پتہٕ ٲسۍ گژھان آتھوارِ دۄہ تہٕ ٲسِکھ کھالان۔ پیغمبرن دوٚپُکھ، یہِ چھِ سیٚدِ سیوٚد روگردٲنی۔ یہِ چھِ نافرمانی اللہ تعالیٰ سٕنٛز۔ رۄب چھُ دپان، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس بٹوار نہٕ۔ یِمو کوٚر حیٖلہٕ۔ ییٚلہِ یہِ حیٖلہٕ کوٚرُکھ، اللہ تعالیٰ ہس آیہِ نہٕ یِہٕنٛز یہِ روگردٲنی پسنٛد۔ اللہ تعالیٰ ہن کوٚر یِمن عذاب۔ اور تۄہہِ چھِ پتہ عذاب کوٗتاہ سخت اوس؟ قردة والخنازیر۔ قرآن چھُ ونان، ییٚلہِ یِم امہِ دۄہ روتلہِ شۄنٛگۍ، صُبحن چھِ لُکھ پرٛاران، یِم گژھن بستی وٲلۍ بیدار، اتہِ چھُنہٕ بستی وول بیدارٕے گژھان کانٛہہ۔ أنٛدۍ پٔکۍ یِم لُکھ ٲسۍ، یِم آیہِ بستی والٮ۪ن بیدار کرنہٕ، یِمو مٕژرایہِ دارِ دروازٕ، اتہِ چھُ أنٛدرٕ نیران سور، بیٚیہِ چھِ نیران پٔنٛزۍ۔ مفسرین چھِ فرماوان، یِم یِہِنٛدۍ بُزرگ ٲسۍ، تِمن بنٲے اللہ تعالیٰ ہن خنزیر، یِم یِہِنٛدۍ جوان ٲسۍ، تِمن بنٲے پٔنٛزۍ اللہ تعالیٰ ہن۔ یِمو کٔر روگردٲنی۔ رۄب سٕنٛدٮ۪ن احکامن ییٚلہِ أسۍ روگردٲنی کرو، پیغمبر صٲبنٮ۪ن سنتن ہٕنٛز ییٚلہِ أسۍ نافرمٲنی کرو، تۄہہِ چھا باسان اللہ تعالیٰ ترٛاوِ نہٕ اَسہِ امتحانس اندر؟ یہِ چھُ رۄب سُنٛد فضل تہٕ یتھ اُمتس پٮ۪ٹھ رۄب سٕنٛز مہربٲنی۔ نبی رحمتو کوٚر دعا، رۄبا، یتھ اُمتس کٔرۍ زِ نہٕ عذاب۔ نتہٕ یِم سٲنۍ کارِ کرتوٗت چھِ، تِم چھِ بنی اسرائیل کھۄتہٕ تہِ زیادٕ خطرناک۔ رسول کریم صلی اللہ علیہ وسلم فرمو، بنی اسرائیلس منٛز ووٚتھ کانٛہہ بدبخت، تٔمۍ کوٚر ماجہِ سۭتۍ زنا۔ مےٚ چھُ یقین میٲنِس اُمتس منٛز وۄتھن یِم بدبخت تہِ یِم ماجن سۭتۍ بدکٲری کرن۔ اور ایسا ہوا بھی واللہ۔ آپ کے اس کشمیر میں ایسا ہوا، مٲلۍ کٔر کورِ سۭتۍ بدکٲری، کورِ ژوٚٹ مٲلِس پرچہِ تھانس منٛز۔ تۄہہِ چھا پتہ یہِ؟ بٲے کٔر بیٚنہِ سۭتۍ زیادتی، بیٚنہِ ژوٚٹ بٲیِس پرچہِ۔ اور حال حالٕے سرینگرس منٛز کینٛہہ رٮ۪تھ برونٛہہ، یُس تقریباً سٲرسٕے میٖڈیاہس منٛز آو، اِوٕن دو سوشل میٖڈیاہس منٛز ٲس سۄ خبر جنگلہٕ کہِ نارٕ پٲٹھۍ پھٔہلیمٕژ۔ 6 ؤرِش کِنہٕ 5 ؤرِش بچی ٲس گژھان ہمساین ہُنٛد گِنٛدنہِ۔ 6 ؤرِش بچی۔ اِمیجِن ہیٚکہِ نہٕ اِنسان کٔرِتھٕے، 6 ؤرِش بچی۔ سۄ ٲس ہمساین ہُنٛد گِنٛدنہِ گژھان، پتہٕ کوٚر أمۍ کینٛہہ 2 رٮ۪تۍ 3 رٮ۪تۍ بعد أمِس بچی کوٚرُن بار بار یٔڈ دود۔ 6 ؤرِش بچی، أمِس کیٛاہ پتہ؟ سۄ نِیے ڈاکٹرس نِش، تٔمِس دوٚپُکھ، أمِس سۭتۍ چھِ یِتھ پٲٹھۍ زیادتی گٔمٕژ۔ ہمساین اوٚنُکھ رٔٹِتھ اور تٔمۍ کوٚر اعتراف کہِ مےٚ ہسا چھِ یہِ غلطی گٔمٕژ 6 ؤرِش بچی سۭتۍ۔ رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز نافرمٲنی، رسول رحمت سٕنٛدٮ۪ن سنتن ہٕنٛز نافرمٲنی، یہِ چھُ سانہِ ذلت و پسپٲیی ہُنٛد اکھ بوٚڑ اکھ سبب اکھ۔ بنی اسرائیل تہِ بنیو روگردان، تِمن کرنو رۄبن لعنت داؤد علیہ السلام سٕنٛدِ زبٲنہِ مبارک، بیٚیہِ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ زبٲنہِ، تِمن پٮ۪ٹھ آیہِ لعنت کرنہٕ، تِم تہِ بنے روگردان۔ پتہٕ ووٚننکھ رۄبن، "افتؤمنون ببعض الکتاب وتکفرون ببعض؟" تُہۍ چھِو دپان أڑ ہن مانو تہٕ أڑ ہن مانو نہٕ۔ اے بنی اسرائیلو، تُہۍ چھِو دپان أڑ ہن مانو کتابہِ ہٕنٛز تہٕ أڑ ہن مانو نہٕ کینٛہہ، تی چھُ اسہِ گوٚمُت۔ أسۍ چھِ دپان أڑ ہن مانو، مگر أڑ ہن مانہاو نہٕ۔ سۄ ہن مانہاو یۄس مےٚ مزاجس موافق آسہِ ہا، سۄ ہن مانہا نہٕ بہٕ کینٛہہ یۄس نہٕ مےٚ مزاجس موافق آسہِ ہا۔ رۄب چھُے ونان، "ادخلوا فی السلم کافۃ"، یہِ دیٖن چھُے مانُن، تیٚلہِ چھُے پوٗرٕ مانُن، نتہٕ نہٕ۔ اتھ چھِ سٲنۍ علماء دپان، اگر یتھ دیٖنس منٛز دٲخل چھُ گژھُن، مسواک ہٮ۪تھ چھُ دٲخل گژھُن۔ یہِ کیٛاہ گوٚو مسواک ہٮ۪تھ؟ کانٛہہ وَنہِ، "بہٕ مانہٕ سورُے دیٖن، مگر دیٖنس منٛز مانن نہٕ مسواک۔" أمِس دپو، "ژےٚ مونُتھ نہٕ سورُے دیٖن۔" دیٖن چھُ، یہِ چھُ کمپلیٖٹ وے آف لایف، یہِ چھُ کمپلیٖٹ کانسٹِٹیوٗشن۔ اگر ژٕ سورُے دیٖن مانکھ، مسواک مانکھ نہٕ دیٖنس منٛز کینٛہہ، معنی گوٚو ژٕ چھُکھ نہٕ دیٖنس منٛز پوٗرٕ پوٗرٕ دٲخل۔ ژےٚ چھُے دیٖنس منٛز دٲخل گژھُن، مسواک ہٮ۪تھ چھُے دٲخل گژھُن، معنی گوٚو لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ تہِ چھُے دیٖنُک تسلیٖم۔ تیٚلے گوٚو ژےٚ مونُتھ دیٖن، تیٚلے گوٚو ژےٚ کوٚرُتھ اِمپلِمنٹ پننہِ زندگی پٮ۪ٹھ یہِ دیٖن۔ رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز نافرمٲنی، رسول کریم سٕنٛدٮ۪ن سنتن ہٕنٛز نافرمٲنی، یہِ چھُ بوٚڑ اکھ وجہ سانہِ ذلت تہٕ پسپٲیی ہُنٛد۔ ژوٗرِم بوٚڑ سبب، ژیر ما گوٚو؟ تُہۍ ما تھٔکِو؟ ضروٗری چھُنہٕ، تھٔکمٕتۍ تہِ ٲسِو، دُبارٕ ہٮ۪کو بیٚیہِ ہن پٔرِتھ۔ ژوٗرِم بوٚڑ سبب سانہِ ذلت تہٕ پسپٲیی ہُنٛد، سُہ گٔے مسلک پرستی۔ مسلک پرستی۔ مسلکی اختلافو کٔرۍ أسۍ ٹُکڑن منٛز تقسیٖم۔ یِم مسلکی اختلاف اَسہِ پانہٕ ؤنۍ گٔے نا، أمۍ کٔرۍ مُسلمان ٹُکڑن منٛز تقسیٖم۔ 50 مسلک، 50 کھڑپانچ، 50 سردار، 50 جمٲژ۔ اکھ جماعت دِوان بیٚیِس جماعتس فتوا، بیٛاکھ دِوان بیٚیِس فتوا۔ سٲری کران دعویٰ، أسۍ چھِ حقس پٮ۪ٹھ، جنتی آسنٕچ ضمانت چھِ اَسے ہوت۔ باقٕے چھِ سٲری کیٛاہ؟ باقٕے چھِ سٲری جہنمی، یِم چھِ کٲفِر۔ یِمن پتہٕ یی نہٕ نٮ۪ماز، یِمن پتہٕ یی نہٕ نٮ۪ماز کِہیٖنۍ، یِمن نہٕ سلام کرٕنۍ جٲیز، یِمن نہٕ رِشتہٕ دیُن جٲیز۔ یہِ چھُ ٹھیٖک۔ مسلک پرستی کوٚر ساروی کھۄتہٕ بوٚڑ نۄقصان سٲنِس دیٖنس، اور یہِ بنیو مُسلمانن ہٕنٛدِ ذلت و پستی ہُنٛد ساروی کھۄتہٕ بوٚڑ سبب۔ کالہٕ پگاہ چھُ نوٚو اکھ مسلک زٮ۪وان، کالہٕ پگاہ چھُ نوٚو اکھ خطیٖب یِوان، سُہ چھُ نوٚو اکھ دعوت ہٮ۪تھ، نوٚو اکھ دعوت ہٮ۪تھ یِوان۔ مےٚ چھُ گرِ مول ان پڑھ، سُہ چھُ مےٚ منٛزٕ ونان، بہٕ چھُس آسان بِہِتھ پننِس کمرس منٛز، دپان، ہے، وۄنۍ ہا گٔے أسۍ پاگل۔ سُہ چھُ یِتھَے پٲٹھۍ وَنان منٛزٕ، أسۍ ہا گٔے پاگل، اَسہِ ؤنۍتو حق کیٛاہ چھُ مولوِیو، حق ؤنِو کیٛاہ چھُ۔ اَکھ چھُ وَنان اَکھ کَتھ، بیٛاکھ چھُ وَنان بیٛاکھ کَتھ۔ مےٚ چھُ پَنُن مول وَنان گَرِ، دَپان، ہے، مولوِیَن اگر اختلاف گژھِ نا ختم، سٲرسٕے اُمتَس گژھِ اصلاح۔ اَصٕل چھُ اختلاف کٕمَن؟ یہِ چھُ مولوِیَن۔ یہِ اختلاف چھُنہٕ للہ، چھُنہٕ یہِ اختلاف۔ یہِ چھُسو تۄہہِ بہٕ سیوٚد وَنان، کرٛسٹل کلیئر کَتھ۔ یہِ ہیٚکہِ کٲنٛسہِ بُرٕ تہِ لٔگِتھ، مگر یہِ چھِ کرٛسٹل کلیئر کَتھ۔ یہِ اختلاف چھُنہٕ للہ، چھُنہٕ یہِ اختلاف۔ صحابن ہُنٛد اختلاف اوس آسان للہ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ تِم ٲسۍ اختلاف کران امہِ موٗجوٗب حق گوٚژھ گژھُن، حق گوٚژھ ظٲہِر گژھُن، حق گوٚژھ واضح گژھُن۔ سون اختلاف چھُ نفسہٕ خٲطرٕ۔ سون اختلاف چھُ نفسہٕ خٲطرٕ، یٔڑ باپتھ چھُ سون اختلاف۔ یہِ نفر چھُ دپان، اگر بہٕ فلٲنۍ مکتبہ فکرٕچہِ مسجدِ منٛز گوس، اگر نہٕ مےٚ تتہِ تِمنٕے موٲفِق واز پوٚر، مےٚ بُلاین نہٕ تِم دُبارٕ، مۄکلے، مےٚ گٔے چھُٹی أتھۍ سۭتۍ۔ بیٚیہِ مسلکُک واز خان گوٚو بیٚیِس مسجدِ منٛز، یہِ چھُ دپان، اگر نہٕ مےٚ پننہِ مزاج مطابق یِمن واز پوٚر، یِم بُلاین نہٕ کوٹھس دُبارٕ، مےٚ کیٛاہ سا گوٚو دُکان؟ مےٚ گوٚو دُکان بنٛد۔ لہذا کٔرِتھ چھِ ییٚتہِ وۄنۍ عوام کہِ مزاج مطابقٕے خطیب تہِ واز پران۔ قرآن و سنت نہٕ بیان کران کٕہٕنۍ، صرف قصہٕ، کہانی، ڈرامہ بٲزی، نغمہٕ، ناچ۔ یہِ ممبر اوس تعظیمس قٲبِل، احترامس قٲبِل، ییٚمہِ ممبرُک احترام تہِ ژھُنُکھ پامال۔ وۄنۍ چھِ گٮ۪ونٕے ممبرس پٮ۪ٹھ أڑۍ۔ خطرٕ چھُ باسان، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، رۄبا سُہ دۄہ مہ ہاو کینٛہہ۔ خطرٕ چھُ باسان، ممبرس پٮ۪ٹھ گوٚژھ نہٕ باجے کھسُن، ربابے کھسُن۔ یِم چھِ حالت۔ کیازِ عوامن چھُ کیٛاہ چٔمٕژ؟ یِمو چھُ شنگرِ قہوس سۭتۍ مزار میٚژ کھیٚمٕژ، یِم چھِ خاموش بِہِتھ سٲری۔ اگر یِمن برونٛہہ کنہِ سوگ تہِ پرِ کانٛہہ، یِم وننس نہٕ، یِم بوزن۔ کیازِ یِمن چھنہٕ پَیی کُنِچ۔ ییٚلہِ نہٕ یِمن وضوٗک مسلے پتہ ٲس، تہٕ یِم کیٛاہ ہیٚکن واز خانس ؤنِتھ، ژٕ کیٛاہ چھُکھ؟ یِمو ما چھُ دیٖن پریارٹی پٮ۪ٹھ تھوٚمُت، یِمن ما چھُ دیٖن پتہٕے؟ مسجد منٛز آو نفر اکھ، یہِ چھُ کینٛہہ تہِ اناپ شناپ بکان۔ بوزن والٮ۪ن چھنہٕ پَیی یہِ کیٛاہ چھُ ونان، کیازِ یِمن چھُنہٕ تحقیٖقٕے، یِمو چھُنہٕ قرآن پوٚرمُت پانہٕ۔ اگر یِم کتھ کرن زورٕ، ہُہ ونکھ، ؤنِو وضوٗ کِتھ پٲٹھۍ کران، ہُمن ییٚلہِ نہٕ پَیی چھِ وضوٗ کِتھ پٲٹھۍ کران۔ یہِ چھِ بدقسمتی سۭتۍ۔ مسلک پرستی کوٚر واریاہ زیادٕ اَسہِ نۄقصان۔ یہِ بنیو سانہِ ذلت تہٕ پستی ہُنٛد بوٚڑ وجہ۔ ساسہٕ بٔدۍ مسلک، سٲری دپان پننہِ پننہِ جایہِ جنتی آسنٕچ ضمانت چھِ اَسے۔ ہے، تۄہہِ چھُو وٕچھُن جنتی کٕم؟ پرٛژھِو محمد عربیَس صلی اللہ علیہ وسلم۔ تِمو ووٚن، جنتی چھِ تِمے، ما انا علیہ واصحابی۔ جنتی چھِ تِمے یِم میٲنِس طریٖقس پٮ۪ٹھ، میانٮ۪ن صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ یِم گٔے جنتی۔ یہِ چھِ جنتیَن ہٕنٛز جماعت، یِم نبی رحمت سٕنٛدِس طریٖقس پٮ۪ٹھ صلی اللہ علیہ وسلم، بیٚیہِ سانٮ۪ن اصحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ، تِم چھِ جنتی۔ تِمے گٔے جنتی، یِم تۄہہِ مسلکن کُن دعوت دِیَن، حضراتن کُن دعوت دِیَن، شخصن کُن دعوت دِیَن، اشخاصن کُن بُلاوَن، تِم نیٖنو، تِم کٔرنو گمراہ۔ یِم تۄہہِ دعوت دِیَن محمد عربی سٕنٛز، یہِ چھِ جنتیَن ہٕنٛز جماعت۔ یہِ مسلکی تعصب چھُ ختم کرُن۔ تعصب پرستی چھنہٕ پانہٕ ؤنۍ تھاوٕنۍ۔ اوے چھِ أسۍ بار بار ونان، اہل الحدیث چھُنہٕ مسلک کینٛہہ۔ اہل الحدیث چھُنہٕ کانٛہہ مسلک۔ اہل الحدیث چھُنہٕ مسلک کینٛہہ۔ اہل الحدیث چھِ سۄ کڑی یۄس شروع چھِ گژھان محمد عربیَس پٮ۪ٹھ صلی اللہ علیہ، تَمہِ بعد صحابہ۔ یہِ چھِ سۄ چین اکھ یۄس نبی رحمتس پٮ۪ٹھ چھُ شروع گژھان، صحابہ، تابعین، اتباع تابعین، بزرگان دین، اولیاء کاملین، علماء حق۔ یہِ سلسلہٕ چھُ، یہِ چین چھِ تتے پٮ۪ٹھ پکان۔ یہِ چھُنہٕ مسلک کینٛہہ۔ یہِ چھُ تنگ نظریہ تٔمِس انسان یُس ونہِ یہِ چھُ مسلک۔ مسلک پرستی چھِ أسۍ خلاف۔ دیٖن چھُ دۄن چیٖزن ناو، اکھ قال اللہ، بیٚیہِ قال رسول اللہ۔ قال فلان، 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 یہِ چھُنہٕ دیٖن اَسہِ مونمُت۔ بیٚیہِ چھُ دیٖن ناو وقال صحابہ، بیٚیہِ یِم اقوالِ صحابہ چھِ، تہِ چھُ سورُے کیٛاہ؟ تہِ چھُ سورُے دیٖن۔ وۄنۍ دَپن یہِ بُزرگانِ دیٖنو ووٚن، تہِ چھُنہ دیٖن؟ تِمو ووٚنا یِمو ترٛیٚیو نٮ۪بر کینٛہہ؟ تِمو ووٚنا قرآن سُنت نٮ۪بر کینٛہہ؟ تِمو ووٚنا صحابہن نٮ۪بر کینٛہہ؟ نہ، تِمو ووٚن نہٕ تَمہِ نٮ۪بر۔ گوٚو ییٚلہِ أسۍ قرآن سُنت اقوالِ صحابہ مانو، اَتھ منٛز آیہِ بُزرگانِ دیٖن، تِم آیہِ پانے اَتھ منٛز۔ مسلک پرستی چھُ اکھ بوٚڑ وجہ اکھ۔ رسول کریمو فرمو صلی اللہ علیہ وسلمو، تِمو کوٚر بیان، المسلم اخو المسلم لا يخذل ولا يحقر۔ نبی علیہ السلام فرمو، مسلمان چھُ مسلمان سُنٛد بوے، یہِ گژھِ نہٕ پننِس بٲیِس پٮ۪ٹھ ظُلم کرُن، نہ گژھِ پننِس بٲیِس تحقیٖر کرُن، ولا يكذب، نہ گژھِ پننِس بٲیِس اپُز، نہ گژھِ پننِس بٲیِس اپُز، نہ گژھِ أمِس ذلیل کرُن پننِس بٲیِس۔ گوٚو نبی علیہ الصلوۃ والسلامو فرمو، تُہۍ چھِو پانہٕ ؤنۍ بٲے بٲے۔ اَسہِ پَزِ نہٕ مسلک پرستی اور مسلکی تعصب یَتھ حدس تام تھاوُن، بہٕ وَنہٕ، یہِ چھُنہٕ مُسلمانٕے، یہِ چھُ جہنمی۔ دَپان، یِم ٲسۍ زٕ خوارج۔ خوارج چھُو سمجھان؟ خوارج چھُو حظ بوٗزمُت؟ یہِ چھِ جماعت اکھ، خوارجن ہٕنٛز جماعت اکھ چھِ۔ یہِ چھُ گمراہ فرقہ اکھ۔ یِمن چھُ عقیدٕ، اگر کانٛہہ بوٚڑ گۄناہ کرِ، سُہ درٛاو اسلام منٛز نٮ۪بر، تٔمِس روٗد نہٕ ایمان باقٕے۔ دَپان، اَکہِ دۄہ چھِ زٕ خوارج کران کعبس طواف۔ اکھ خارجی ووت بیٚیِس خارجیَس، دوٚپنس، یتھ کعبس چھِ وٕنکیٚس واریاہ لُکھ طواف کران، مگر اتہِ چھِ جنتی ژٕ تہٕ بٕے ہوت، باقٕے چھِ سٲری کیٛاہ؟ ہُمِس دیُت اللہ تعالیٰ ہن أتی ہدایت۔ أمۍ روٚٹ یہِ، دوٚپنس، مےٚ وَن تہٕ بایا، ییٖتۍ لُکھ ییٚلہِ جہنمس گژھن، کیٛاہ اللہ تعالیٰ چھُنا ونان میون جنت چھُ تیوٗت وسعت تھاوان، تَمہِ کہِ وسعتُک ہیٚکِو نہٕ تُہۍ انداز تہِ لگٲیِتھ؟ ییٖتِس بٔڑِس جنتس منٛز ییٚمِچ وسعت ییٖژ زیادٕ آسہِ، تتھ منٛز گژھِ پتہٕ ژٕ تہٕ بٕے ہوت، یِم گژھن سٲری جہنمس۔ تی چھُ اسہِ گوٚمُت، أسۍ چھِ دپان سٲری چھِ جہنمی تہٕ أسی یوت چھِ کیٛاہ؟ أسی یوت چھِ جنتی۔ جنتُک فٲصلہٕ ہیٚکہِ نہٕ ییٚتہِ کٔرِتھ، جنتُک فٲصلہٕ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ یہِ گژھِ نہٕ ییٚتہِ یہِ فٲصلہٕ، یہِ فٲصلہٕ ترٛاوو أسۍ تور پٮ۪ٹھ انشاءاللہ۔ مگر پنُن عقیٖدٕ تھاوو صحیح، پنُن عقیٖدٕ تھاوو صحیح۔ جنتُک تہٕ جہنمُک فٲصلہٕ کرِ اللہ تعالیٰ۔ ٲخری کتھ تہٕ امہِ پتہٕ کرو اختتام۔ سانہِ ذلت تہٕ پستی ہُنٛد پوٗنٛژِم بوٚڑ سبب، یِم چھِ پانٛژھ بٔڑۍ سبب، یِمن منٛز چھِ یِم لۄکٕٹۍ لۄکٕٹۍ اسباب پانے جمع گژھان۔ یہِ چھُ بوٚڑ موضوع، اتھ لگن 3-4 گھنٹہٕ موضوعس۔ یِم چھِ 15 نُکات مےٚ لیکھمٕتۍ۔ سانہِ ذلت و پستی ہُنٛد پوٗنٛژِم بوٚڑ سبب، سُہ گوٚو دُنیاہس سۭتۍ محبت اور آخرتس سۭتۍ کیٛاہ؟ آخرتس سۭتۍ نفرت۔ مرنس کھوژُن، قبرِ کھوژُن۔ کٕہٕنۍ چھُنہٕ اَسہِ منٛز مرُن پسنٛد کران۔ بہٕ چھُس منٛزٕ گژھان اُحد کِس مٲدانس منٛز، میٲنۍ بٲے کوٚر اُکُن اِشارٕ کہِ أسۍ ٲسۍ اوترٕ عمرہس، اللہ تعالیٰ یژھنو تۄہہِ تہِ سارنٕے تور۔ ییٚلہِ بہٕ اُحد کِس مٲدانس منٛز چھُس واتان، مےٚ چھِ انس بن نضر رضی اللہ عنہ سٕنٛز سۄ کتھ پٮ۪وان یاد۔ ییٚلہِ تتہِ بوٗزُکھ نبی علیہ السلام گٔے شہیٖد، انس بن نضر رضی اللہ عنہ تُل کھٔزرٕ مۄٹھا، ترٲوٕن دہانس منٛز، دوٚپنکھ، اگر مےٚ رۄبن ییٖژاہ وٲنٛس دِژ کہِ یِمن کھٔزرن ہٮ۪کہٕ بہٕ ژاپھ اصل پٲٹھۍ، بہٕ سمجھٕ یہِ زندگی تہِ چھِ واراہ۔ یعنی صحابہ ٲسۍ نہٕ موتس کھوژان۔ پتہٕ ییٚلہِ میدانِ اُحدس کُن درٛاے نا لڑنہٕ خٲطرٕ، پتہٕ پھِرۍ صحابن کُن، دوٚپنکھ، صحابو، رۄبہٕ سُنٛد چھُ مےٚ قسم، مےٚ چھُ اُحد کہِ میدانہٕ منٛز جنتٕچ خوشبوٗ یِوان۔ مےٚ چھُ اُحد کہِ میدانہٕ منٛز یِوان جنتٕچ خوشبوٗ۔ تِم ٲسۍ نہٕ موتس کھوژان، کیازِ دُنیہُک محبتٕے اوس نہٕ تِہنٛدٮ۪ن دِلن منٛز۔ سانٮ۪ن دِلن منٛز چھُ دُنیہُک محبت غٲلب، اوے چھِ أسۍ موتس کیٛاہ؟ ییٚتہِ چھُنہٕ کٕہٕنۍ مرُن کران پسنٛد۔ ییٚمۍ 100 ؤری کٔڑۍ، سُہ چھُ مزیٖد 100 ؤری یژھان۔ حالانکہ رۄب چھُ فرماوان، "والآخرة خير وأبقى۔ بل تؤثرون الحياة الدنيا والآخرة خير۔" زندگی چھِ اصلی سۄے، بقا چھُ تٔتھۍ زندگی۔ دُنیہُک محبت کیٛاہ کرو؟ دُنیہُک محبت چھُ سانٮ۪ن دِلن منٛز، أمۍ کٔرۍ أسۍ دیٖن نِشی غٲفِل۔ گٔے نا دیٖن نِش غٲفِل؟ دیٖن نِش گٔے أسۍ یتھ حدس تام غٲفِل کہِ اَسہِ گوٚو پنُن حیاتِ زندگی ہُنٛد مقصدٕے مٔشِتھ، پننہِ حیاتُک مقصدٕے گوٚو اَسہِ مٔشِتھ۔ سانہِ حیاتُک مقصد اوس، "وما خلقت الجن والانس الا"۔ سانہِ زندگی ہُنٛد مقصد اوس رۄب سٕنٛز عبادت۔ دُنیاہن کٔرۍ أسۍ یوٗت غٲفِل، وۄنۍ چھَنہٕ رۄب سٕنٛز عبادت تہِ اَسہِ یاد کِہیٖنۍ۔ أسۍ کتھ چیٖزس سۭتۍ لٔگۍ آوٕرۍ؟ أسۍ لٔگۍ آوٕرۍ بے ایمٲنی سۭتۍ، أسۍ لٔگۍ آوٕرۍ رِشوت خوری سۭتۍ، أسۍ لٔگۍ آوٕرۍ حرام کٲری سۭتۍ، أسۍ لٔگۍ آوٕرۍ زارس تہٕ شرابس سۭتۍ، أسۍ لٔگۍ آوٕرۍ شہوت رٲنی سۭتۍ، أسۍ لٔگۍ آوٕرۍ جہل تہٕ نادٲنی سۭتۍ، أسۍ لٔگۍ آوٕرۍ کفر و عصیانس سۭتۍ۔ دولتٕکۍ کثرتن واتنٲے أسۍ یتھ حدس تام، أسۍ چھِ یژھان وٕنکیٚس صرف شہوت پرستی ہٕنٛز زندگی بسر کرٕنۍ۔ شہوت چھِ یتھ حدس تام غٲلب۔ سٲنِس جوانس چھےٚ راتس نِندرٕے یِوان، یوٚتام نہٕ یہِ 4 گھنٹن، 5 گھنٹن موبایل وٕچھِ، بے حیٲیی وٕچھِ، حیا سوز فلمہٕ تہٕ ڈرامہ وٕچھِ، رسالہٕ وٕچھِ، یا فونس پٮ۪ٹھ، اللہ تعالیٰ بچٲیِن، بدکٲری کرِ۔ اتھ حدس تام واتنٲے أسۍ دُنیہٕکۍ محبتن۔ دیٖن نِشی گٔے أسۍ غٲفِل۔ دُنیہُک محبت چھُ ترٛاوُن، دیٖن چھُ پننٮ۪ن دِلن منٛز دٲخل کرُن۔ رسول کریم صلی اللہ علیہ وسلم فرمو، حضرت ثوبان رضی اللہ عنہ چھُ راوی، نبی علیہ السلام فرمو، ٲخر زمانس منٛز ہسا آسہِ حالت تُہنٛز یہِ، یِتھ پٲٹھۍ بۄچھِ ہوٚت چھُنہ دستارخانس پٮ۪ٹھ کیٛاہ؟ سُہ چھُ دسترخوانس پٮ۪ٹھ وۄٹہٕ دِوان، ییٚمہِ ساتہٕ بۄچھِ ۂتِس دسترخوان چھِ برونٛہہ کَنہِ ترٛاوان، وہ جھپٹ پڑتا ہے اس پہ۔ نبی رحمتو فرمو، ٲخر زمانس منٛز آسن دشمن تِتھے پٲٹھۍ تۄہہِ پٮ۪ٹھ غٲلب گژھان، یِتھ پٲٹھۍ بۄچھِ ہوٚت چھُ دسترخوانس پٮ۪ٹھ غٲلب گژھان۔ صحابو کوٚر عرض، أسۍ آسوا امہِ ساتہٕ تعدادس منٛز کم، توے آسن دشمن اسہِ پٮ۪ٹھ غٲلب؟ نبی علیہ السلامو فرمووُکھ، نہ۔ تِمو کوٚر عرض، تیٚلہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ ٲسِو کثرتس منٛز زیادٕ، مگر تُہنٛدٮ۪ن دِلن آسہِ بٮ۪مٲرۍ اکھ لٔجمٕژ، تتھ بٮ۪مارِ چھِ ونان الوہن۔ وہن چھِ تتھ بٮ۪مارِ ونان۔ صحابو کوٚر عرض، یہِ وہن کیٛاہ گوٚو؟ فرمووُکھ، حب الدنیا و کراہیت الموت۔ تُہنٛدٮ۪ن دِلن منٛز آسہِ دُنیاہُک محبت گوٚمُت دٲخل اور موتس سۭتۍ آسہِ نفرت گٔمٕژ۔ مرُن آسہِ نہٕ پسند کران۔ گوٚو دُنیاہُک محبت تہِ چھُ سانہِ ذلت تہٕ پستی ہُنٛد اکھ سبب اکھ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن یتھ جماعتس سلامت۔ کُنہِ ساتہٕ آسہِ بیٚیہِ موقعہٕ، انشاءاللہ تمہِ ساتہٕ کرو بیٚیہِ تہِ کینٛہہ بیان۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر۔ بیٚیہِ گژھِ کرُن یِمن درسو۔ ٹھیٖک حظ۔ ٹھیٖک حظ۔ اچھا، ٹھیٖک چھُ، انشاءاللہ۔ مےٚ وۄتھِ، وۄتھِ، انشاءاللہ۔ اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ بہٕ اوسُس عرض کران کہِ یِتھٮ۪ن درسی پروگرامن ہُنٛد گژھِ انعقاد کرُن۔ بُلاوٕنۍ گژھِ رٮ۪تس منٛز کم از کم اکھ اکھ پروگرام۔ ییٚلہِ أسۍ تبلیغ پنُن متحرک کرو نا، دعوتس لگہِ پوچھر انشاءاللہ۔ بیٚیہِ پکہِ تعمیٖری کٲم تہِ انشاءاللہ۔ یہِ چھُ خوف اَسہِ آسان، پتہٕ یی کانٛہہ امام صٲب، پتہٕ چھُ تٔمِس رۄپیہِ 1000 دیُن، خرچہٕ وغیرہ۔ یہِ چھُ اللہ تعالیٰ پانے برکت اتھ منٛز دِوان۔ تبلیغ کٔرِو تُہۍ متحرک، دعوت تہِ گژھِ متحرک اور تعمیٖر تہِ پکہِ تۄہہِ انشاءاللہ۔ تہٕ ییٚتہِ گژھن آسٕنۍ پروگرام۔ بیٚیہِ چھُ یہِ مرکزی حیثیت تھاوان بوٗس۔ بہٕ آوُس 2015 پٮ۪ٹھ یور۔ 2015 چھُ اَسہِ پروگرام یَتھ مسجد منٛز کوٚرمُت، تَمہِ ساتہٕ اوس یہِ ٹیٖن شیڈ اور صحت اوس نہٕ ٹھیٖک تِمن دۄہن کِہیٖنۍ۔ تہٕ آز چھُ الحمدللہ ٹھیٖک سورُے، مسجد تہِ بنے تہٕ أسۍ تہِ چھِ صحت یاب۔ اللہ تعالیٰ تھٲیِن مزید صحت یاب۔ تہٕ واریاہ صاحبو چھُ مسجد خٲطرٕ رقم سوٗزمُت، بشیر احمد میٖر صٲب تعمیٖری مسجد خٲطرٕ 20,000 رۄپیہِ سوزان۔ والدینن ہٕنٛدِ خٲطرٕ برادر اکبر، محمد یعقوب میٖر صٲب تہٕ بیٚیہِ اہلیہ وغیرہ یِہٕنٛدِ دعایہِ مغفرتہٕ چھِ تاکید خصوٗصی۔ اَمہِ علاوٕ محمد سلیٖم ملک صٲب تعمیٖری مسجد خٲطرٕ 100 رۄپیہِ۔ اَمہِ علاوٕ قیصر احمد شیخ صٲب لِسترٕ پٮ۪ٹھ پننہِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ سۄنہٕ سٕنٛز وٲج مسجد شریٖفس دِوان، طلبِ اولاد خٲطرٕ دُعہُک درخواست۔ تہٕ اَمہِ علاوٕ چھُ محمد رمضان ملک اور اس کے اہل اور اس کے فرزند عمران صاحب کے لیے دعائے خیر کرنا انشاءاللہ۔ اَمہِ علاوٕ تو روئے زمین کے بیماروں کی دعا۔ غلام نبی بٹ صٲب، نذیر احمد بٹ صٲب، عبدالرشید پڑے صٲب، حاجی غلام حسن شاہ صٲب، تہٕ اَمہِ علاوٕ چھِ راجہ بانو زوجے امہٕ شیخ، زوجے محمد جبار ملک، یِمن سارنٕے ہٕنٛدِس حقس منٛز کرو اللہ تعالیٰ ہس دعا۔ رۄبا، یِم یِمن اندر بیمار، تِمن کر شفا۔ ہسپتالن اندر بیمار، تِمن شفا۔ زیر نظر بیمار، تِمن شفا۔ لا علاج بیمارن شفا۔ پتھر پیمتٮ۪ن بیمارن شفا۔ یتھ بستی منٛز یُس بیمار، تس شفا۔ یِم بستی نٮ۪بر یِم بیمار، تِمن شفا۔ کرُکھ شفائے کاملہ عطا، کرُکھ شفائے عاجلہ عطا۔ رۄبا، ژٕے چھُکھ شفا کرن وول۔ أسۍ چھِ ژےٚ دعا کران، اذهب الباس رب الناس واشف انت الشافي لا شفاء الا شفاؤك شفاء لا يغادر سقما۔ رۄبا، سوز یِمن بیمارن تیُتھ شفا یُتھ نہٕ وۄنۍ زانٛہہ گژھن بیمار۔ پنٕنۍ کینٛہہ لۄکٕٹۍ بٲے وٕچھ مےٚ یا کینٛہہ پنٕنۍ بٔڑۍ برادر وٕچھ مےٚ نٮ۪بر کنہِ تہِ اندر کنہِ تہِ، واریاہو کٔر شکایت امچی، أسۍ حظ چھِ بیمار۔ رۄبا، کر تِمن میانٮ۪ن باین شفا، سوزُکھ شفائے کاملہ، سوزُکھ شفائے عاجلہ۔ رۄبا، یِمو دُعہُک درخواست کوٚرمُت، تِہنٛدٮ۪ن بیمارن شفا۔ یِم بڑٮ۪ن ہسپتالن منٛز ایڈمٹ، رۄبا، تِمن تہِ شفا۔ أسۍ چھِ روحٲنی بیمار، اسہِ تہِ کر شفا۔ یِمو دعایہِ مغفرتُک درخواست کوٚرمُت، أسۍ ٲسۍ وُنہِ أکِس گرس اندر بِہِتھ، شاید چھِ والدین تٔمِس میٲنِس بٲیِس گُزریمٕتۍ۔ یِم ٲسۍ محترم مےٚ ونان کہِ أمۍ گرن چھُ واریاہ کنٹریبیوٹ کوٚرمُت یتھ مسجد شریفس، واریاہ زیادٕ چھُ یِمو یہِ حظ پرٛٮ۪تھ ساتہٕ پنُن پان پیش پیش تھوٚمُت۔ درسگاہ ییٚتٮ۪ن وٕنکیٚس چلان، غالباً چھِ سۄ تہِ یِہٕنٛزٕے، سُہ چھُ یِہُنٛدُے تعمیٖر، یِہٕنٛزٕے بلڈنگ۔ اللہ تعالیٰ کٔرِنکھ اجرِ عظیٖم تتھ پٮ۪ٹھ عطا۔ تِہنٛدٮ۪ن والدینن کٔرِن رۄب قبر پُرنور، لحد پُرنور، جنتس اندر کٔرِنکھ اللہ تعالیٰ جاے۔ اور یِہنٛدِ دعایہِ مغفرتہٕ کہِ دُعہٕچ گُزٲرِش چھِ آمٕژ۔ اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن امواتن تہِ مغفرت، تِمن کٔرِن رۄب قبر پُرنوٗر، تِمن کٔرِن رۄب لحد پُرنوٗر۔ اللہ تعالیٰ کٔرِن تِمن جنت الفردوسس اندر جاے۔ یِمن والدین یِم دُنیا درٛٲمٕتۍ، رۄبا تِمن کر مغفرت، تِمن کر توڑُک عالم جان، اسہِ کر دۄشوے عالم جان۔ یِمن والدین زِندٕ تِم تھاوُکھ صحیح سلامت، تِہُنٛد سایہِ پوشناو تا دیرِ حیات، رۄبا تِہُنٛد سایہِ پوشناو تا دیرِ حیات۔ یتھ مجلس منٛز چھُ میون بوے ہدایت صٲب، أمِس گُزریو حال حالٕے والد محترم، کٲفی خدمت کٔرہس، رۄبا تس کر مغفرت، رۄبا تس کر مغفرت، تس کر قبر پُرنوٗر، تس کر لحد پُرنوٗر۔ أمِس میٲنِس بٲیِس چھُ اولاد سُنٛد طمع، أنِس سُہ جمع اللہ تعالیٰ، رۄبا سوزُس صالح اولاد۔ امہِ علاوٕ ییٚمۍ میٲنۍ بٲے طلبِ اولاد کہِ دُہٕچ گُزٲرِش چھِ کٔرمٕژ لِسرٕ پٮ۪ٹھ، تس تہِ سوز رۄبا صالح اولاد، کرُس اولادِ نٔریٖنہ عطا، کرُس اولادِ صالح عطا۔ یِم میانہِ بیٚنہِ چھِ وُنہِ اتھ طمعس اندر، رۄبا تِمن اَن یہِ طمع جمع، سوز تِمن تہِ اولادِ صالح، کرُکھ اولادِ نٔریٖنہ عطا، کرُکھ اولادِ صالح عطا۔ یِمو مسجد شریف تعمیٖر کرنس منٛز خدمت چھِ کٔرمٕژ، قدمِ سخنِ درہمِ تعاوُن چھُ کوٚرمُت، رۄبا تِہُنٛد سُہ تعاوُن کر قبوٗل، رۄبا تِہُنٛد سُہ تعاوُن کر قبوٗل۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی و ناصر، سون حامی و ناصر۔ انتہٲیی مشکوٗر و ممنوٗن تمام انتظامیہُک اور تمام تحصیٖل کٮ۪ن ذمہ دارن ہُنٛد، خاص کٔرِتھ پننِس برادر محترم رئیس صٲبُن۔ اللہ تعالیٰ کٔرِن پنٕنۍ رٲچھ رفاقت۔ یِہٕنٛز والدہ چھِ مےٚ پنٕنۍ والدہ، اللہ تعالیٰ تھٲیِن تٔمِس تہِ پننِس حفاظتس اندر۔ میٲنِس بٲیِس کٔرِن رٲچھ، امہِ علاوٕ دٔچھِنۍ کھووُر یِم تہِ مےٚ پنٕنۍ لۄکٕٹۍ بٔڑۍ بٲے چھِ، اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت۔ رۄب تھٲینو سارنٕے سلامت، اللہ تعالیٰ کٔرِنو رٲچھ رفاقت، اللہ تعالیٰ تھٲینو حفظ و امانس اندر۔ یہِ تحصیٖل چھُ کٲم کران، مزید تہِ روزن کٲم کران انشاءاللہ۔ اسہِ چھُ مقصد صرف رۄب سُنٛد دیٖن گوٚژھ غٲلب گژھُن، کتاب و سنتُک پیغام گوٚژھ جایہِ جایہِ واتُن، قریہ قریہ واتُن۔ مسلمان جوان، مسلمان بچی، یِم حالات وٕنکیٚس جوٗنٛجان چھِ، اللہ تعالیٰ گوٚژھ تِم حالات تبدیٖل کرُن رٕتیو حالاتو سۭتۍ۔ اللہ تعالیٰ گوٚژھ دیٖنس ہاوُن بہار، کتاب و سنتس ہاوُن بہار۔ امہِ علاوٕ چھِو تُہۍ سٲری زانان کہِ جمعیت اہل حدیث جموں و کشمیرس یُس زن نٔے صدر محترم بنے، فضیلت الشیخ ڈاکٹر عبداللطیف الکندی حفظہ اللہ، یِم عالمی شہرت یافتہ عالم دین، أسۍ چھِ تٔمِس، یہِ چھُ شاید گۄڈٕنیُک اجتماع تِہنٛدِ صدارتہٕ پتہٕ، أسۍ چھِ پننِس صدر محترمس اکھ دعا دِوان، اللہ تعالیٰ کٔرِن تِمن پنٕنۍ رٲچھ تہٕ رفاقت، عمرِ اندر کٔرنکھ رۄب برکت، علمس اندر کٔرنکھ رۄب برکت، اور اللہ تعالیٰ ہن یۄس یہِ عظیٖم ذمہٕ دٲری پھیٚکٮ۪ن پٮ۪ٹھ ترٲوٕکھ، اللہ تعالیٰ دِیٖنکھ اتھ ذمہٕ دٲری اندر احسن طریٖقس منٛز یہِ ذمہٕ دٲری نکھٕ والنُک توفیٖق۔ أسۍ چھِ پننِس صدر محترمس مبارک بٲدی پیش کران، اور یِم سٲنۍ سابقہٕ صدر ٲسۍ، محترم بٹ صٲب المدنی حفظہ اللہ، تِہنٛدِس حقس منٛز رۄبس کران دعا، تِمن کٔرِن رٲچھ تہٕ رفاقت اللہ تعالیٰ۔ اور اگر تِمن یہِ حظ دورانِ صدارت کانٛہہ کوتٲہی وغیرہ آسہِ گٔمٕژ، اللہ تعالیٰ کٔرنکھ تتھ درگُزر۔ تِمو کٔر واریاہ زیادٕ خدمت، سٲری علماء سٲنۍ چھِ خدمت کران، سٲری سٲنۍ عالمِ دین چھِ قابلِ افتخار تہٕ قابلِ احترام۔ رۄب کٔرنکھ سارنٕے پنٕنۍ رٲچھ تہٕ رفاقت۔ سٲنِس صدارتس کٔرِن اللہ تعالیٰ رٲچھ تہٕ رفاقت، اللہ تعالیٰ کٔرِن سٲنِس نٔیِس صدارتس پنٕنۍ حفاظت، اور یِم تِمن رٕتۍ رٕتۍ خواب آسن جماعتس تئیں، تِم خواب گٔژھن سٲری شرمندۂ تعبیر۔ اللہ تعالیٰ کٔرنو رٲچھ رفاقت تۄہہِ تہِ، اللہ تعالیٰ تھٲیِن یتھ جماعتس سلامت۔ یہِ چھُ امے جماعتُک دین اسہِ، یہِ جماعت چھِ اسہِ گاہے أکِس جایہِ تہٕ گاہے بیٚیِس جایہِ سوزان۔ یہِ چھُ صرف امہِ جماعتُک دین۔ اللہ تعالیٰ کٔرِن حفاظت اتھ سٲرسٕے جماعتس، امہِ کٮ۪ن ذمہ دارن، امہِ کٮ۪ن علماہن، امہِ کٮ۪ن خطبہن، امہِ کٮ۪ن امامن۔ اللہ تعالیٰ کٔرنکھ رٲچھ رفاقت تۄہہِ تہِ، اسہِ تہِ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.